الحمد لله رب العالمين والعاقبة للمتقين الصلاة والسلام على سيد الأنبياء والمرسلين نبينا محمد وعلى آله وأصحابه أجمعين أما بعد قال الله تعالى بعد أعوذ بالله من الشيطان الرجيم إن الصفا والمروة من شعائر الله فمن حج البيت أو اعتمر فلا جناح عليه أن يتوف بهما ومن تطوأ خيرا فإن الله شاكر عليم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم أعز الإسلام والمسلمين وذلل الكفر والكافرين اللهم رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين آغاز سندر سري تعريف الله تعالى حق سزاوار يم الله تعالى تي توفيق كراتا تي گئی بہترین مجلس اندر جمع اكي بہترین سفر خاطر رب کرن سو سفر سانی خاطر سہل تا آسان درود سلام سن حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم پہ اللہم صلی وسلم علی نبینا محمد وعلی آلہ واصحابہ وسلم تسلیما کثیرا کثیرا حمد و ثنا درود و سلام بعد فرمو حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم وفد اللہ ثلاثہ الغازی والحاج والمعتمر فرمو کہ اللہ تعالیٰ شتری مہمان اللہ تعالیٰ حس ترے مہمان نمبر اخ الغازی غازی گو سو اس میدان جہادس من گو کفارن خلاف لڑنے مگر شہادت سپز نصیب کی بلکہ واپس لوٹو فتح یاب لوٹو واپس اور ام پت گزرن زندگی امش ونن غازی یہ کم سن مہمان اللہ تعالیٰ سن مہمان والحاج بے چھ حج کرن وول کم سن مہمان اللہ تعالیٰ سن مہمان والمعتمر بیش عمرہ کرن وول کم سن مہمان اللہ تعالیٰ سن مہمان یہ حدیث کیا کور میں آغاز اندر بیان مے دت تو یم کت ہند احساس کہ تو کم سن مہمان چھو کم سن مہمان چھو تو اللہ تعالیٰ سن یس اللہ تعالیٰ سن مہمان آسے ام سن ادب کیوت آس ام سن وتھن تو بہن کیوت آس ام سن تکلم کیوت آس تکلم گو ام سند کلام کرنک انداز کیا آس ام سند کلام کرنک طریق کیا آس ام سند اخلاق کیت آس ام سن اعمال کیت آس اس رب سن مہمان آس یہ کوتا شرف چھو امس یہ چھ اس کہ اس بڑس مہنی سن مہمان بنت گسن اس چھ پنی جائے فخر آسن ہے پھلن چھس بہ دعوت اس پر بلوم بس تمس مہمان ہے پھلن سن گھر اسس بہ مہمان کیاز یہ چھ گام خواجہ آسن یہ چھ گام زیٹھ آسن یہ چھ گام صاحب ثروت آسن اس ام سن مہمان بننس پہ فخر گھن رب دپن حوج مون مہمان معتمر عمرہ کرن وول مون مہمان تھی اللہ تعالیٰ سن مہمان تھی عام تھی عام ون کی ممکن رات تام اسو تھی عام مگر ون چھ عام تھی اللہ تعالیٰ سن مہمان تھی اللہ تعالیٰ میزبان یہ کوتا شرف تہندی خاطر رب سندس مہمانس کیا وقار گھ آ رب سندس مہمانس کیا تکلم گھ آ رب سندس مہمانس کم آداب گھن آسن یم اس انشاء اللہ ملحوظ نظر تھو بفضل اللہ تعالی رسول اللہ صلی اللہ علیہ وسلم فرمو فرمو حج کرن وول تو عمرہ کرن وول تیتھے سپدن گنہو نش پاک یت ماج تھن پن وز بچ گنہو نش پاک تو صاف آسن اچھنا گنہ گار تہ مز مس دعوہ سہ گھ پن عمل ہندس بنیادس پہ جنتس اچھا تی سمجھ چھز اس مز ہیکن یہ کہین دعوہ کرت اس کیا گھو پن عمل ہندس بنیادس پہ جنتس اس ساری برابر تالی پہ کھرو نٹھن تام گنہو ست برت یہ اللہ تعالیٰ سند فضل تم سند رحمت چادر یت چادر اس پہ اللہ تعالیٰ ترویت اور تمہ رحمت کی بائش اللہ تعالیٰ ون تس ریزق دیوان تمہ رحمت کی بائش اللہ تعالیٰ ون تس پکنک ٹکنک موقع فراہم نت یت سن اعمال یہ سن اخلاق
یہ سنی عقائد ات لائق تین کہ اس کیا ہکو یت زمینس پہ پکت ٹکت ات لائق تین کہ اس کیا ملی ریزق پنہ بدعملی ہند سبب پنہ گناہگاری ہند سبب پنو عیبو سبب اری تالی پہ برابر کھر نٹس تام گناہو ست برت کیا تھی چھو نا یھان اللہ تعالیٰ گوس سن گناہ چھل کس انسان آس نی مین گناہ گوس اللہ تعالیٰ چھلو فرمو رسول اکرم صلی اللہ علیہ وسلم فرموک یل ہوج حجس گھ یل معتمر عمرہ کرن وول حجس گھ وہ گو حج اکبر عمرہ سا ون یہ گو حج اصغر کشیر من ون تنسپٹ اس حج جمعہ دہ یہ سو گو حج اکبر یہ صحیح ہت ون حج اکبر اس حج اس حج گلحجہ منہ کر یتھ مز وقوف عرفات پیون کرن مزدلفہ منا پیون کرن جمعرات پیون کرن سو گو حج اکبر عمرہ گو حج اصغر یہ گو لکٹ حج فرموک یل حج حجس گھ عمرہ کرن وول عمرہ نیران امہ پتہ واتن کعبۃ اللہ کس صحنس مز امہ پتہ استلام کرن حجر اسودس اللہ اکبر کرت پن ات تھود تلان گناہو نش یتھے پاک تو صاف گھن زن امی سات ماج آن تھن پیمت اچھا یسن سون نام اعمال گوس اللہ تعالیٰ چھل یہ سانہ خطر موقع چھلناو پن نام اعمال رب سندس دربارس مز کرو اللہ تعالیٰ ہس مغفرت سوال کرو اللہ تعالیٰ ہس رحمت سوال واللہ چھس بہ دپان یہ خوش قسمتی سن کہ تہہ دیت اللہ اس دیت اللہ تعالیٰ ہن یہ شرف تہ بنو اللہ تعالیٰ ہن سن مہمان اس بنو اللہ تعالیٰ ہن تہند میزبان اگر تہ حاجو پن عظمت فکر ترو اگر تہ حاجو پن قدر و قیمت فکر ترو اگر تہ حاجو پن منزلت فکر ترو واللہ چھس بہ دپان اگر تہ پن مقام سمجھ آو یہ تہند خطر خیر ڈاکٹر اقبال رحمہ اللہ اس متعلق آمت سہ حج کرنے گو سہ کعبۃ اللہ کن روانہ سپد تمن دہن اس ٹرانسپورٹیشن آن کی تہوا جدہ واتن تو بہس آسہ لگ مکہ پہ مدین نیرن تو بہس آسہ لگ تم سات اس پیدل سوار زیادہ سے زیادہ اس یہ وتہ اونٹس پہ ہکن پن سفر تائے ڈاکٹر اقبال کھوت اونٹس یہ گو اونٹس پہ سوار تاریخ دپان یل اونٹن قدم تل تیز ڈاکٹر اقبالن ہت ودن اقبالن تروت چشمہ ووش اونٹس دسن زیر دپنس اونٹا ٹھیک پن قدم تیز تیز تلان ٹے گڑ تجت یت سر زمینس اندر دپنس مے خدشہ اللہ تعالیٰ گوس نا بے ادبن اندر رکھن سہ گوس دپان اقبال ثاوک مینس مقدس سر زمینس پہ اونٹ اس تیوت تیز پکان تم تجی گڑ تت دپنس اونٹا قدم تھو قدم تھم قدم تھو نرم دپان امہ پتہ پک اونٹ زیادہ لت اقبالن لگو اونٹس بی چن دس اونٹا ٹھیک زیادہ لت پکان مے گوس نا اللہ تعالیٰ تمن بے ادبن اندر لکھن رب دپہ اقبال مینس سر زمینس کن آوک مگر شوق اس اونٹ تہ لتی پکان مے گوس نا رب سستن تو قاہلن اندر لکھن تہو اکس مقدس سر زمینس کن انشاء اللہ نیر سلفن متعلق آمت یل تم ٲسۍ نا تتھ سر زمینس واتن سلف چھن ٲسۍ مٕتۍ تتہِ قربان تہِ لاگان تیوٗتاہ اوس احترام تمہِ سر زمینُک سانٮ۪ن اسلافن کینٛہہ اسلاف چھِ ٲسۍ مٕتۍ دپان یتھ سر زمینس منٛز کیاہ لاگو قربان کیاہ پتہ کتٮ۪ن آسہِ ییٚتہِ پایے مُبارک پیٚمُت جناب محمد رسول اللہ کیاہ پتہ کتٮ۪ن آسہِ پایے مُبارک پیٚمُت ابوٗ بکر صدیٖق سُنٛد فاروق عظمہٕ سُنٛد عثمان غنی سُنٛد حضرت سیدنا علی ابن ابی طالب رضوان اللہ علیہم اجمعین سُنٛد کتٮ۪ن آسن تِہنٛدۍ مُبارک پایے پیٚمٕتۍ ییٚتہِ شُبنہٕ قربان لاگُن سلف ٲسۍ ننہٕ وور پکان تتہِ سر زمیٖنس اندر لہذا کٔرِتھ چھُو تۄہہِ أکِس عظیٖم سفرس انشاء اللہ نیرُن امہِ سفرٕکۍ آداب گژھن اسہِ ذہنس اندر آسٕنۍ رۄب سٕنٛدِ فضلہٕ سۭتۍ امہِ سفرٕکۍ آداب گژھن اسہِ ملحوٗظِ نظر آسٕنۍ اسہِ گژھن تِتھی اخلاق آسٕنۍ اسہِ گژھِ تِتھُے تخلُم آسُن اسہِ گژھِ تِتھُے وۄتھُن بِہُن آسُن کیازِ مےٚ چھُ پننِس یتھ ٲٹھن ؤرۍ یَن ہٕنٛدِس تجرُبس منٛز واریاہ لَٹہِ یِم چیٖز وٕچھنہٕ یہِ حظ مےٚ وٕچھمٕتۍ تَتہِ تجرُبس منٛز آمٕتۍ تَتہِ یِمن ٲٹھن ؤرۍ یَن اندر ییٚلہِ أسۍ یورٕ چھِ واتان پتہٕ چھُنہٕ اَسہِ یہِ احترام روزان پتہٕ چھُنہٕ سُہ احترام روزان کینٛہہ سُہ اَدب نہٕ روزان کینٛہہ یُس سۄ سر زٔمیٖن اَدب چھُ اَسہِ نِش تقاضہٕ کران مےٚ چھِ واریاہ لَٹہِ وٕچھمٕتۍ حٲج تَتہِ جگڑٕ کران مےٚ چھِ واریاہ لَٹہِ وٕچھمٕتۍ حٲج تَتہِ شرارت کران حتیٰ کہِ کینٛہہ بدبخت وٕچھ مےٚ تِم وٕچھ مےٚ تَتھ سر زٔمیٖنس منٛز تہِ اَپُز واریاہ وٕچھ مےٚ تَتہِ اَپُز تہِ وَنان معموٗلی چیٖزن پٮ۪ٹھ وٕچھ مےٚ أڑۍ شرارت کران معموٗلی چیٖزن پٮ۪ٹھ وٕچھ مےٚ أڑۍ ترٛیشہِ بوتلن پٮ۪ٹھ لڑٲے ژور ژوٚٹ میلہِ نہٕ وقتی طور کٲنٛسہِ اتھ پٮ۪ٹھ لڑٲے ژور کُنہِ ساتہٕ پیٚیہِ کٲنٛسہِ ماز پیٖس پرٕ اتھ پٮ۪ٹھ چھُ ہوج دپان مےٚ چھِنا پونٛسہٕ دِتمٕتۍ
بہ چھا مفت آمت یور مطلب یم حالات مے وچ مے ہے بایا امس سر زمین اخ ادب اخ یہ سر زمین اس نش تقاضہ کران اکہ خاص ادب سو ادب گس ملحوظ نظر آس تہ بوزو تہ کت عظیم سفرس نیر تھی تھزو گوڑے ذہنس مزہ کم سند مہمان اللہ تعالیٰ سن نمبر اخ نمبر زو تھو تھی ذہنس مز گوڑے اس پن گنہن مغفرت کرنا گمت یہ تون گوڑے ذہنس مز وارہ وچ مے تم دپان نہ حض یوتا پی تو تیوتا اس کرو کھن چی زیادہ کوشش مے حض وچ مت پان حج اک دہ کھیون میتھی اک حوج صبن بت بت حض کھیون دوپہر بت بہ کھوتس لفٹس مز بہ وتس جلدی مز واپس مے پی بیم ہم کم یوتھ وچ مے یور بیاکھ پلیٹ ہیت کھسن ہور یہ ونان بیس حجس مے کن پیس نہ نظر کی دس کھاڑ اس پونس دمت پتہ گھن ضائع ہرکے بن کن اسم کھیومت پان دس اس پونس دمت ٹھاڑ پتہ گھن ہرکن پتہ گھن ضائع ہرکن امہ غرض تور گھن اللہ تعالیٰ گو سان گنہن مغفرت مگر کی ام غرض گھن دپان نہ وچھو بازر کت کی ام غرض گھن دپان وچھو کھین چنا کھت کی گھن ام غرض دپان نہ سمندر آ کھت وارہ لٹ گوس بہ اخ دہ تہ نو حرمس مز گمت کی حج آئی مے السلام علیکم وعلیکم السلام اس حض گھو سمندر وچن مے ٹھے ووٹ لائن سمندرس کن ٹھانڈ چھ واین تیت دوپن نہ مے شوق بہ گھا سمندر وچن مے دے گھس شوق آس بہ گھس پڑھا حرمس مز نماز مے گھس نہ حرمس مز نماز راوی ٹھے سمندر وچن شوق اگر سمندر وچن اسی ٹھے ہندوستان کس شہر ممبئی یس مز گزی تیت ہیک اصل پہ سمندر تیل کیا کرنے اسی ٹھے یور کی وچ مے تور دپان یور شاپنگ کرنے آمت وارا وچ مے یور حرم اچان تم کالہ پہ لاگان ون نظ پھلن چیز چھ ان نظ پھلن چیز چھ ان چنے اخ دہ گوئی ون یت چنے ثوہ گھنٹہ تہ گئی کالہ پگہ یت بھو تہ اللہ تعالیٰ گوہ یہ حقیقت ون اکس گروپس اس ست قریباً ثتجی پنژہ نفر ات مز اخ موج اخ اس حرم وت ون عمرہ کرنے جہاز منس بہ بن یوت ووتمت بس کھوتمت بس پہ جدہ پہ مکہ سفر کورمت مکس مز ووتس بہ بن یوت ون بیگ والن یہ آئی مے دن مے دس بدلت مے دس موجی مے ون عمرہ کرنے ٹھے عمرہ کرنے سارن حاجن عمرہ کرنے پانسن کیا کرکھ سہ دن مے وچ ہوتین تم کرینک حض واجن ہند دن مے کرینک ہند مے دس موج یہ کرینکن پہ راٹ اسی ون عبادت کرنے یہ بالکل مانن کہین ون کیا کر بہ ات صورت مز پہ سمجھو مے مے دے چھ ون دہن دہن یہ پتہ یم سات ثے مرضی گھس دن یہ زن آو یہ کرینک کول مے پتہ ات مے دس موجی کشیر کائے گھر یل نیت بدل کنس ہمو بہرحال اس گوڑے مزاج اخ تون بنوت اس عبادت کے غرض تور گھن ان شاء اللہ عبادت خاطر گھن یہ نیت تون ان شاء اللہ ہوچ پہ یل نیت تو نا رچ اس چالاک مومن چھنا آسان چالاک مومن چھ پنن عادات تہ عبادت بناون تہ اسو نا وی بت کھیون اس چالاک مومن آ سہ بت کھین برو نیت کر دپان بہ کھم بت امہ موجود مے روز عبادت خاطر طاقت بت چھ کھین نیت ہوت کرے مے روز عبادت خاطر طاقت امس مل ڈبل اجر امس مل بت کھینس تہ اجر اس وی سران کرنے چھ ضرورت پیون گرمس مز چالاک مومن چھ سران کرن تہ عبادت بناون سہ سران کرنس مز نیت کران بہ کیا حض کرے سران ام سی روز مے عبادتس مز تازگی سران امس کرن کرن مگر نیت کر سران تہ بنو عبادت تو پت عبادت تہ بنے عبادت گو چالاک مومن چھ پنن عادات تہ عبادت اس ملن تت ہم مقصد گس پانے حاصل تھی گھو تور تھی تھو نیت عبادت خاطر تھی تھو افاقے تھی تھو افاقے فاقے روزو نا ان شاء اللہ آ فاقہ تھو نو تھی کی ترے ترے وقت دمو دوس تھی غذا ان شاء اللہ ٹھیک ہے فاقہ تھو نو تھی لفظ کی فاقہ گی ہوں چھ سوال مگر نیت تھو گھو عبادت خاطر ہو مقصد گھس پانے حاصل ان شاء اللہ کنس آس تک کان چیز ہوں کنس آس کان چیز ان سہ رکاو نا ان نش ہاں اس ونو تھی مشور دمہو پہ لاسٹس ہے بہتر چھ یہ انزو پہ تھی مانو یا نہ مانو اس حوج اخ اس وت مکس مز ام ہت وار چیز بس امس دپان ہے حاجہ کرہ کیا دپان مے حج ژتجی گھر ہمسائے مس اہن تمہ سکیل مطابق ٹھے ژتجی برو کن ژتجی پتہ ژتجی کھوڑ تو ژتجی دشن آ تیلے یہ یو ٹھے وارہ مٹیریل تیوتہ نا چھ الاؤڈ بہرحال امس ون مے مکس مز کر امس نصیحت مس حاجہ یوتہ مان کی مون مدین وت یہ وچ مے اک دہ دگونس مز پکنان اس حاجہ یہ کت مز کرک ثہ پیک ام نا مون نیون کہین ام کور تیزر دن ہے مبصر تک مے ہوت ون
بٕے ہوت چھُسا ییٚتہِ ہوش؟ یہِ آو اَمے انداز پیش مےٚ، دوٚپ ہے أمِس ہے تارٕ بہٕ فِکرِ أمِس بٔڑس. مےٚ حظ کٔر کٲم، مےٚ ووٚن نہٕ أمِس کِہیٖنۍ یوٚتام اِیَرپوٹ وٲتۍ، اللہ تعالیٰ سُنٛد قسم. أمۍ حظ أنۍ مٕژ گَرِ سۄ لینٛف وُرۍ حظ بَنٲوِتھ، أمۍ بوٚر یہِ سورُے مال أتھۍ منٛز، بَنوون حظ دُگوٗن تہٕ چھُ پَکان. ییٚلہِ یہِ اِیَرپوٹ ووت، سِکیورِٹی چھِ یِتھ پٲٹھۍ دَوان، یِمَن باسیٚو یہِ کُس نَفر ژاو اورٕ. یِمو روٚٹ یہِ، یِمو ییٚلہِ یہِ روٚٹ، دوٚپیٚس حاجا یہِ کیٛاہ چھُ؟ وۄنۍ چھُنہٕ أمِس زُبان تہِ کِہیٖنۍ، زُبان تہِ چھِ، یہِ چھُ دَپان یِمَن مال، یِم چھِ دَپان کیٛاہ مال، یِم چھِ ہاوان أمِس اِشارٕ، یہِ کیٛاہ چھُکھ ژٕ وَنہٕ، یہِ چھُکھ دَپان ہے مال، بٕرکہٕ، ڈُپٹہٕ، یہِ چھُ یِتھَے پٲٹھۍ وَنان، یِمَن چھُنہٕ سَمجھا یِوان. وۄنۍ وَنہِ ہے یہِ مےٚ ژٕ وَن کیٚنٛہہ، مگر بہٕ چھُ یہِ آلرٔڈی ترٛوومُت یَلہٕ، مےٚ دوٚپ أمِس ژٕ چھُکھ پنٛنہِ پانُک پانَے ذِمہٕ دار، پنٛنہِ اَمہِ مالُک پانَے ذِمہٕ دار. اَتہِ حظ آیہِ سِکیورِٹی، یِمو تُل أمِس یہِ دُگوٗن، یہِ لَگوو یِمو ڈَسٹبِنَس منٛز. أمِس چھُ رۄپیہِ لَچھُک مال أتھۍ منٛز، یہِ کیٛاہ کَرِ؟ یہِ حظ چھُ وَدان. پَرل بہٕ درٛاوُس، یہِ آو مےٚ نِش، مولوی صٲب بہٕ کیٛاہ کَرٕ أمِس، أمِس چھےٚ پَتہ کیٛاہ کَرٮ۪کھ، مےٚ یہِ ژےٚ وَنُن اوسُے تہِ ووٚن مےٚ مَکَس منٛز، تہِ ووٚن مےٚ مدیٖنَس منٛز، ژےٚ مونُتھ نہٕ میون، وۄنۍ چھے ژےٚ پَنٕنۍ مرضی ژٕ کیٛاہ کَرٮ۪کھ. بہرحال وۄنۍ ما گژھِ مےٚ أمۍ سٕنٛز پَرشِد پریشٲنی تہِ برداشت. وۄنۍ مۄکلٲو مےٚ حاجَن بورڈِنٛگ کٔرِتھ آوُس بہٕ، وۄنۍ کٔر مےٚ سِکیورِٹی سۭتۍ کَتھ وَتھ اورٕ یورٕ وغیرہ، تہٕ پَتہٕ کوٚر مےٚ مَسلہٕ رٔڈرَس تہٕ حل کوٚر مےٚ سُہ اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ تہٕ ووت پَتہٕ مال. وَنُن چھُ مےٚ تُہۍ اگر کانٛہہ چیٖز ہیوٚن آسہِ، بہتر چھُ تُہۍ تھٲیِو ہٮ۪تھ ییٚتہِ، وۄنۍ گوٚو اگر تَتہِ تہِ ہیٚیِو، أسۍ رُکاوو نہٕ، أسۍ رُکاوو نہٕ کیٚنٛہہ، سُہ مقصد تہِ گژھِ اَسہِ حٲصِل، مگر اَصٕل مقصد چھُ اَسہِ گۄڈَے تھاوُن ہُہ عبادتُک مقصد، ہُہ گژھِ پانَے ہُہ چیٖز حٲصِل، گژھِ نا اِنشاء اللہ. تہٕ تُہۍ چھُو أکِس عظیٖم سفرَس اِنشاء اللہ، یہِ سفر روزِ تۄہہِ اَسہِ سۭتۍ بِفضل اللہ تعالیٰ، زٕتووُہَن دۄہَن ہُنٛد آسہِ سفر، تُہۍ چھُو سٲنۍ مہمان، أسۍ چھِ تُہٕنٛدۍ میزبان. مُمکِن چھُ کُنہِ ساتہٕ ہیٚکہِ مہمانَس اَنٛدَر تہِ کانٛہہ کَمزوٗری روٗزِتھ، اَسہِ اَنٛدَر میزبانَن اَنٛدَر تہِ ہیٚکہِ کانٛہہ کَمزوٗری روٗزِتھ. یہِ سفر چھُ، اَکھ چھُ یہِ میوٗٹھ، بیٚیہِ چھُ یہِ زیوٗٹھ، بیٚیہِ چھُ یہِ کرٛیوٗٹھ. یِم ترٛےٚ چیٖز تھٲیزیو تُہۍ گۄڈَے ذہنَس منٛز، یہِ چھُ زیوٗٹھ سفر، میوٗٹھ تہِ چھُ واراہ زیادٕ. کعبت اللہ پنٛنیو چشمو وٕچھُن، یہِ چھَنہٕ سہل کَتھ، مدیٖنے رسوٗل پنٛنیو چشمو وٕچھُن، رسوٗل رحمت سُنٛد روضہ پاک وٕچھُن، یہِ چھَنہٕ سہل کَتھ. ییٚلہِ تُہۍ رسوٗل رحمت سُنٛد روضہ پاک وٕچھو، اَتہِ کیٛاہ روزِ پَتہٕ یاد؟ دُنہِچ تمام نعمتہٕ چھِ ہیچ اَتھ روضَس برونٛہہ کَنۍ، چھَنا؟ ییٚلہِ تُہۍ ابوٗ بکر صدیٖق سُنٛد تَتٮ۪ن روضہٕ وٕچھو، تِہٕنٛز قبر مُبارک وٕچھو، اَتھ نعمتَس برونٛہہ کَنۍ چھِ تمام دُنہِچ نعمتہٕ ہیچ. فاروق اعظم سٕنٛز قبرِ مُبارک وٕچھو، یہِ چھا کَم کینٛہہ نعمت؟ یِم روضہ پاک وٕچھُن، یہِ چھَنہٕ کَم کینٛہہ نعمت، یہِ چھُنہٕ کَم کینٛہہ اِنعام سانہِ خٲطرٕ، یہِ چھُنہٕ کَم کینٛہہ اِنعام سانہِ خٲطرٕ کینٛہہ. لِہٰذا کٔرِتھ، تُہۍ چھُو أکِس عظیٖم سفرَس، عظیٖم جایَن ہُنٛد سفر چھُ اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ، سفر چھُ زیوٗٹھ، میوٗٹھ تہِ چھُ وارٕ، میوٗٹھ تہِ چھُ، تہٕ لِہٰذا کٔرِتھ کرٛیوٗٹھ تہِ چھُ، زیوٗٹھ تہِ، میوٗٹھ تہِ، کرٛیوٗٹھ تہِ، سفر چھُ طویل. رسول اللہ صلی اللہ علیہ وسلم فرمو، سفر چھُ مُصیٖبتُک اَکھ حِصہٕ، سفر چھُ مُصیٖبتُک اَکھ حِصہٕ، گوٚو لازِمَن چھُ سفرَس منٛز أکِس اِنسانَس تکلیٖف گژھان، أمِس چھُ مُصیٖبت پٮ۪وان، أمِس چھُ کُنہِ ساتہٕ یہِ حظ گۄبٮ۪ر گژھان وغیرہ ہُہ یہِ. اَوَے فرموکھ، دۄن موقعن پٮ۪ٹھ چھِنہٕ ہٮ۪کان اَکھ اِنسان أسۍ پرٛزنٲیِتھ، أسۍ چھِنہ وَنان ہے مےٚ پرٛزنٲیِو بٕتھِ تَلَے، غلط. رسول اللہ صلی اللہ علیہ وسلم فرمو، اَکھ شخص چھِنہٕ أسۍ ہٮ۪کان صرف دۄن موقعن پٮ۪ٹھ پرٛزنٲیِتھ، کٔژَن موقعن پٮ۪ٹھ؟ نمبر اَکھ، یا تہِ کٔرِو تُہۍ تٔمِس سۭتۍ لین دین کاربار حظ، أتی تَرِ تۄہہِ فِکرِ یہِ کیُتھ نفر، یہِ کیُتھ نفر چھُ، یا فرموکھ، یا تہِ کٔرِو تُہۍ أمِس شخصَس سۭتۍ سفر، سفرَس منٛز تَرِ تۄہہِ فِکرِ یہِ نفر کیُتھ، سفرَس منٛز چھِ گژھان اِنسان سٕنٛز پہچان، یہِ کیُتھ نفر چھُ. تہٕ اِنشاء اللہ، اَسہِ چھُ تۄہہِ مُتعلق حُسنہِ زوٚن، اَسہِ چھُ تۄہہِ مُتعلِق رُت گُمان، یہِ نہٕ گُمان دِیِو اَسہِ خراب گژھنہِ، آ یہِ گُمان تھٲیزیو برقرار پانَس مُتعلِق اِنشاء اللہ. اَسہِ چھُ تۄہہِ سارنٕے مُتعلق رُت زوٚن، یہِ گژھِ اَسہِ یہِ زوٚن روزُن اِنشاء اللہ یِتھَے پٲٹھۍ برقرار بے فضل اللہ تعالیٰ، ٹھیٖک چھا؟ اِنشاء اللہ تمہیٖدَس اَنٛدَر آسہٕ مےٚ یِم کینٛہہ ویٚچھِ کَتھٕ وَننہِ، یِم ؤنۍ مےٚ جلدی اَنٛدَر. وۄنۍ وَنہٕ بہٕ تۄہہِ کہِ سفر کَتہِ پٮ۪ٹھ کَرو أسۍ شروٗع. کٔژمہِ چھُ اَسہِ نیرُن؟ وُہمہِ چھُ وارٕ کارٕ اَسہِ نیرُن، کٔژمہِ؟ وُہمہِ چھُ نیرُن. ٹِکَٹَن پٮ۪ٹھ آسہِ لیٚکھِتھ کٔژِ بَجہِ چھُ نیرُن؟ 3:30 چھِ اَسہِ فٕلایِٹ، کٔژِ بَجہِ؟ اَمیُک مطلب گوٚو تُہۍ کَر نیٖرِو گَرِ؟ تُہۍ دِیِو یِمَن وَننہٕ، مےٚ کیٛازِ بوزاو گۄڈٕ یِہُنٛدُے، تُہۍ کٔژِ بَجہِ وٲتِو اِیَرپوٹ؟ اگر تۄہہِ 3:30 چھو ٹِکَٹ، تُہۍ کَر وٲتِو؟ نہ حظ، یِم بہٕ نصیٖحت ییٚتٮ۪ن کَرنہٕ، اَکھ گُزٲرِش کَرہو تۄہہِ بہٕ، اَتٮ۪ن تَرِ مےٚ فِکرِ تۄہہِ منٛز کوٗتاہ چھُ فرما بردٲری ہُنٛد پہلوٗ، تۄہہِ اَنٛدَر وٕچھ بہٕ کوٗتاہ چھُ فرما بردٲری ہُنٛد پہلوٗ. یِم بہٕ نصیٖحت کَرٕ، یِم تھٲیِو تُہۍ ذہنَس اَنٛدَر،
یہِ کَرٕ بہٕ تۄہہِ گُزٲرِش نصیٖحت کیٛاہ کَرہو بہٕ تۄہہِ یِن معزز لوٗکَن، تُہۍ چھُو اللہ تعالیٰ ہَن مُشرف کٔرمٕتۍ شرف و عزت سۭتۍ، اَتہِ چھِ حقیٖر أسی، فقیٖر أسی، ذٔلیٖل أسی، کَمتَر أسی، تُہۍ چھُو واریاہ مقامَس تہٕ مرتبَس منٛز تھٔدۍ۔ بہٕ کَرہو تۄہہِ گُزٲرِش، مگر یِم گُزٲرِشات تھٔزیو یاد، 3:30 چھِ فٕلایِٹ، کٔژِ بَجہِ؟ ہوج کَرن کوٗشِش 10 بجے اِیَرپوٹ واتنَس۔ کٔژِ بَجہِ؟ أسۍ ہٮ۪کہٕ ہاو صُبحن سُلہِ تہِ تۄہہِ فٕلایِٹ تھٲیِتھ۔ تۄہہِ چھا پَتہ اَسہِ کیٛاہ آو تجرُبَس منٛز پٔتِم 10 ؤری ہٮ۪تھ؟ ییٚلہِ أسۍ صُبحن سُلہِ چھِنا فٕلایِٹ تھاوان، اَکثر چھُ بُزرگَن دِقت گژھان واتنَس منٛز، واریاہ لَٹہِ گٔے أسۍ پرٛابلِم تہِ، اوٚڑ گَنٹہٕ اوس آسان پَتہٕ بوڈِنٛگ، أسۍ ٲسۍ پریشان گژھان، حٲج ٲسۍ نہٕ نٔنی آسان۔ اَسہِ تھٲو اَمے موٗجوٗب ڈِگرِچ فٕلایِٹ تاکہِ تۄہہِ گژھِ اِنَس منٛز آسٲنی۔ 10:30 گوٚو حد، گٔژھِو تُہۍ سٲری حٲج کَتہِ آسٕنۍ؟ اِیَرپوٹ۔ ییٚلہِ تُہۍ وٲتِو اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ، اَتہِ وَنو أسۍ تۄہہِ کیٛاہ چھُ کَرُن، مگر گۄڈٕ وَنو أسۍ تۄہہِ ییٚلہِ تُہۍ گَرِ نیٖرِو تۄہہِ کیٛاہ چھُ کَرُن۔ 3:30 چھُو تۄہہِ فٕلایِٹ، 10:30 وٲتِو تُہۍ کوٚت؟ اِیَرپوٹ۔ 10:30 وٲتِو تُہۍ اِیَرپوٹ۔ ییٚلہِ تُہۍ گَرِ نیٖرِو، غُسلہن تھٲیِو تُہۍ گَرِ کٔرِتھ۔ کَتہِ کٔرِو؟ گَرِ۔ واریاہ وٕچھ مےٚ تِم چھِ کَران دَپان نہ حظ أسۍ کَرہوے دہلی اِیَرپوٹ پٮ۪ٹھ غُسُل۔ آ تَتہِ چھا گَریُک باتھ روٗم اَسہِ؟ واش روٗم چھا گَریُک تَتہِ؟ واریاہ لَٹہِ وٕچھ مےٚ حٲج حظ پَتہٕ تِمَن گَنٛدٕ باتھ روٗمَن منٛز اَژان، کَڑان یہِ حظ پَنُن لِباس تہٕ کَران أتی غُسُل۔ اِسلامَن دِژمٕژ اَسہِ سہوٗلیت، مگر أسۍ چھِنہٕ زورٕ یہِ اِسلام پنٛنہِ خٲطرٕ سخت بَناوُن۔ اَسہِ آو وَننہٕ غُسُل کَتہِ کٔرِو؟ گَرِ تہِ ہیٚکِو کٔرِتھ، پَرواے نہٕ۔ اَسہِ آو وَننہٕ گَرِ تہِ ہیٚکِو غُسُل کٔرِتھ، کیٛازِ ہوتٮ۪ن چھُنہٕ اَسہِ پَتہٕ یہِ حظ تَتٮ۪ن چھَنہٕ تِژھ سہوٗلیت آسان کیٚنٛہہ۔ پَتہٕ چھُ ہوج پَنُن پان زورٕ مَشقتَس منٛز، ہوج بَنایہِ گَرے غُسلہَن۔ کیٛاہ بَنایہِ؟ گَرے بَنایہِ غُسلہَن، جِسمَس مَتھِ أترِہَن تہِ پَرواے چھُس نہٕ کیٚنٛہہ، نیرِ رۄبہٕ سٕنٛدِ فضلہٕ سۭتۍ۔ ییٚلہِ یہِ گَرِ نیرِ، یہِ ہیٚکہِ سفرٕکہِ آسٲنی خٲطرٕ پنٛنِس گَرَس منٛز کٔژ رکعت نٮ۪ماز پٔرِتھ؟ 2 رکعت۔ أمِس چھُنہٕ محلہٕ مسجِد منٛز گژھنٕچ ضروٗرت، یہِ تُلہِ سٲرسٕے محلَس سۭتۍ لا الہ الا اللہ ہوج درٛاو بیت اللہ، تہِ کَرنٕچ چھَنہٕ ضروٗرت۔ یہِ پَرِ گَرَس منٛز سفرٕچہِ آسٲنی خٲطرٕ کٔژ رکعت؟ یہِ کَرِ رۄبَس اَتھ منٛز دُعا، أے میٛانہِ رۄبہٕ، بہٕ درٛاوسے أکِس عظیٖم سفرَس، رۄبا یہِ سفر کٔرزیٚم سہل تہٕ یِتھ پٲٹھۍ یہِ سفر کٔرہم سہل تہٕ آسان۔ اَمہِ پَتہٕ چھُے مےٚ بیٛاکھ اَکھ عظیٖم سفر، سُہ چھُم قبرِ ہُنٛد سفر، سُہ سفر تہِ کٔرزیٚم سہل تہٕ تَمہِ پَتہٕ چھُے مےٚ بیٛاکھ اَکھ برزخی سفر رۄبا، سُہ سفر تہِ کٔرزیٚم سہل تہٕ آسان، یہِ سفر تہِ بَنٲیزیٚم سہل تہٕ آسان۔ یہِ پَرِ 2 رکعت نٮ۪ماز، ہلکہٕ پَرِ یہِ، یہِ لاگہِ نہٕ سوٗرت البقرہ أتھۍ منٛز پَرُن، ہلکہٕ 2 رکعت پَرِ۔ اَمہِ پَتہٕ نیرِ اِخلاص سان، محلَس چھَنہٕ ڈِنڈور دِنٕچ ضروٗرت کیٚنٛہہ، محلَس چھَنہٕ ڈِنڈور دِنٕچ ضروٗرت کیٚنٛہہ، ہے بہٕ درٛاوسیو، میون تھٲیزیو خیال۔ پَتہٕ چھُنہٕ مَرٕد ٲسِتھ مَردَس روزان یہِ اِمتِیازٕے، غٲر محرِم زَنہِ یِوان، تِم کَرَن مَردَس تہِ پَتہٕ اَتھَن بوسہٕ، ہے یہِ چھُ حٲج صٲب، تہٕ حٲج صٲب حظ چھُ، مگر یہِ نہ یہِ ژٕ کَران چھُکھ یہِ چھُنہٕ جٲیِز۔ ماجہِ ہمشیر تہِ تھاوَن اَمہِ چیٖزُک خیال، پَتہٕ یی کانٛہہ تہِ وۄپَر دِوان پھَش حاجَن، لاگَن بٕتھٮ۪ن پھَش دِنۍ، زَنہِ تہِ دِوان پھَش، مَرٕد تہِ دِوان پھَش، مٲلَس منٛز چھَنہٕ ڈِنڈور دِنٕچ ضروٗرت، أسۍ کٔمۍ سٕنٛدِ رضا باپَتھ درٛاے؟ اَسہِ کیٛاہ وَننٕچ لُکَن ضروٗرت؟ اَسہِ کیٛاہ ڈِنڈور دِنٕچ ضروٗرت؟ اَسہِ چھا اعلان کَرنٕچ ضروٗرت؟ سفر چھُ رۄبہٕ سٕنٛدِ باپَتھ، قبوٗل گژھِ تھاوُن۔ اگر وۄنۍ تۄہہِ مقصد چھُ ہُہ گام گوٚژھ بوزُن، ہے عبدالرحمٰن صٲب درٛاو عُمراہَس، أمِس وَنن اورٕ یِوُن فلٲنۍ حٲج صٲب چھُ درٛومُت، آ فلٲنۍ حٲج صٲب اوس عُمراہَس درٛومُت، یا عُمراہ کٔرِتھ، یہِ حظ گوٚو فلٲنۍ حٲج صٲب، أمِس چھِ 2 حج کٔرمٕتۍ پَتھ کُن۔ اگر سُہ مقصد اوس تہٕ تیٚلہِ وَنن أمِس دُنیاہَس منٛزٕے ہوج، تَتہِ خٲطرٕ روزٮ۪س نہٕ باقٕے، تہِ تھایہِ سُہ یاد۔ أسۍ چھِ رۄبہٕ سٕنٛدِ رضا باپَتھ درٛٲمٕتۍ، أسۍ نیرو بَڑٕ اِنکِسٲری سان، عٲجِزی سان۔ وَعِبَادُ الرَّحْمَٰنِ الَّذِينَ يَمْشُونَ عَلَى الْأَرْضِ هَوْنًا، یِم رۄبہٕ سٕنٛدِ بَنٛدٕ چھِ آسان، تِہِنٛدِ گَردَن چھِ ہمیشہٕ، تِہُنٛد ڈٮ۪کہٕ چھُ ہمیشہٕ، تِہُنٛد کَلہٕ چھُ ہمیشہٕ جُکِتھ آسان، أسۍ نیرو اِنکِسٲری تہٕ عٲجِزی سان، دُعا کَران کَران نیرو، کیٛازِ مُسافِر سُنٛد دُعا چھُ رۄب کَران قبوٗل۔ أسۍ ییٚلہِ سفرَس کُنہِ تہِ ساتہٕ آسو نیران، سفرَس منٛز گژھو أسۍ دُعا، دعوتُ المُسافِر، مُسافِر سُنٛد دُعا چھُ رۄبہٕ کَران قبوٗل۔ یہِ دُعا قبوٗل گژھنَس منٛز چھُنہٕ کانٛہہ پَردٕ آسان حٲیِل۔ أسۍ ییٚلہِ سفرَس نیرو، أسۍ بوزو نہ بَنٛڈ، گۄڈٕ گُزریو سوٗترٕ، أسۍ بوزو نہ بَنٛڈ، رشیٖد حٲفِظ گٮ۪وُن، أسۍ بوزو رِکاڈ بے حیٲیی۔ سفرَس ییٚلہِ نیران آسو، سوموٗوَس کھَسو، ٹرٛینہِ کھَسو، جہازَس کھَسو، ٹانٛگَس کھَسو، آٹوٗوَس کھَسو، سفرَس منٛز گژھو دُعا دُعا کَرٕنۍ، سفرَس منٛز گژھو رۄبہٕ سٕنٛز ذِکِر کَرٕنۍ، سفرَس منٛز چھُ رۄب دُعا کَران قبوٗل۔ أسۍ چھِ سفرَس منٛزٕے وقت ژھٕنان ضایہِ کٔرِتھ، بوزان فحش رِکاڈ، گٮ۪وُن، ڈرٛاما، بٲتھ وغیرہ، یہِ گژھِ نہٕ کَرُن
تۄہہِ چھُو أکِس عظیٖم سفرس نیرُن، تُہۍ کٔرِو رۄبس دُعا. کیاہ کٔرِوس؟ ییٚلہِ گرِ نیٖرِو تُہۍ پٔرزیو دُعا، بسم اللہ توکلتُ علی اللہ لا حول ولا قوة الا، ماجن تہِ آسہِ دُعا یاد، لا حول ولا قوة الا، چھُوا یاد؟ یِہوے دُعا پٔرِو تُہۍ. اَمہِ پتہٕ کھٔسِو گاڑِ، سُہ چھُ عام دعا تہِ، گاڑِ منٛز کھسنُک دُعا چھُنا پَرُن، اگر سُہ یاد آسہِ تہٕ پٔرِو، اگر نہٕ یاد آسہِ تیٚلہِ پٔرِو سبحان اللہ سبحان اللہ سبحان اللہ الحمدللہ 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 اللہ اکبر اللہ اکبر اللہ، یِم مستوٗن اذکار پٔرِو تیٚلہِ چھُنا ٹھیٖک. وۄنۍ اگر ہُہ سفرُک دُعا آسہِ یاد، الحمدللہ سبحان الذی سخر لنا هذا وما كنا له مقرنین وإنا إلى ربنا لمنقلبون اللهم إنا نعوذ بك من سفرنا هذا البر والتقوى ومن العمل ما ترضى اللهم حفظنا علينا سفرنا هذا وادفع عنا بعده اللهم أنت صاحب في السفر والخليفة في الأهل اللهم إنا نعوذ بك من وأساء السفر وكابة المنظر وسوء المنقلب في المال والأهل. ما جبوا زيوت عربي منذ باسك مقلوا معاملة شاهد شنو ضروري؟ ییٚمِس نہٕ یاد آسہِ ضروٗری چھُنہٕ، ییٚمِس یاد آسہِ سُہ پَرِ. اَتھ چھُنہٕ سٲنِس عُمرَس سۭتۍ تعلُق، اَتھ چھُ سفرس سۭتۍ تعلُق. یہِ چھُ دۄہے پیوان پَرُن، ییٚمہِ ساتہٕ أسۍ گاڑِ منٛز گژھو سوار یا سوارِ پٮ۪ٹھ گژھو سوار، یہِ چھُ دُعا پَرُن. تُہۍ پٔرِو گرِ نیٖرِتھ بسم اللہ توکلتُ علی اللہ لا حول ولا قوۃ الا، اَمہِ پَتہٕ نیٖرِو سفرس، سفرس منٛز کٔرِو رۄبہٕ سٕنٛز ذِکِر، یِم مےٚ مصنوٗن اذکار وۄنۍ تِم پٔرِو، دُعا مٔنٛگِو، أسۍ واتو اِیَرپوٹ اِنشاء اللہ. کوٚت واتو؟ کَتھ اِیَرپوٹَس پٮ۪ٹھ واتو أسۍ؟ سرینگر اِیَرپوٹَس پٮ۪ٹھ. ییٚلہِ ییٚتہِ أسۍ واتو، اَتہِ آسن تۄہہِ میزبان کھڑا، اَتہِ آسن میزبان، تِمن آسہِ بینر ہن اَتھس کیٚتھ، تَتٮ۪ن جنڈٕ ہن اَتھس کیٚتھ، اَتٮ۪ن آسہِ جُنید صٲب آسہِ، جاوید صٲب آسہِ، بہٕ آسہٕ، میزبان آسن پرٛارن تۄہہِ پَنٕنٮ۪ن مہمانن. سٲری مہمان یِم اورٕ یِن تِم رُکن پَنٕنٮ۪ن میزبانن نِش، تِم ژَلن نہٕ اورٕ یورٕ. اورٕ یورٕ ژَلنہٕ سۭتۍ چھُ سارنٕے نفرن پریشٲنی گژھان، سٲری رُکن پَنٕنٮ۪ن میزبانن نِش یِم مہمان اورٕ یِن، کیازِ تُہۍ چھِو کٔمۍ سٕنٛدۍ مہمان؟ رۄب تۄہہِ کیُتھ اَدب گژھِ آسُن؟ تُہۍ یِم اورٕ اِیَرپوٹَس پٮ۪ٹھ، أڑۍ لاگن ہُکُن نظر دِنۍ، أڑۍ دَپن جہاز کیُتھ بوٚڑ آسان. اَسہِ چھُنا عادت یہِ، یِتھُے کٲشُر چھُ جہاز وٕچھان یہِ چھِ یِتھ پٲٹھۍ گرٛٹھراوان گردن، اما یہِ کیاہ تہٕ یہِ چھُ جہازٕ، یہِ کیاہ چھُ، چھُنا اَژھن اِیَرپوٹ لاگن وٕچھُن دُشن خبر، اما یہِ کیاہ اَتا وٕچھمُت چھُ تۄہہِ، یہِ چھِ بِلڈِنٛگ، یہِ کیاہ چھُ؟ یِمن فضوٗل حرکتن منٛز کرو نہٕ پنُن وقت ضایہِ، پنٕنٮ۪ن میزبانن نِش بیٚہمو یوٚتام أسۍ سٲری مہمان جمع گژھو. وُنہِ ما چھُو تۄہہِ تعارُف أکِس اکھ سُنٛد، مگر تُہۍ تھٲیزیو یقیٖن کینٛہہ دۄہ باد ییٚلہِ تُہۍ تَتہِ پانہٕ ؤنۍ سَمکھِو، تۄہہِ آسہِ تیوٗت تعلُق مضبوٗط، تیُتھ تعلُق آسہِ نہٕ تۄہہِ مےٚ سۭتۍ تہِ پتہٕ مضبوٗط اِنشاء اللہ، دٔپِو اِنشاء اللہ. تیُتھ بَنہِ تۄہہِ پانہٕ ؤنۍ گہرٕ رۄبُت، تیُتھ بَنہِ تۄہہِ پانہٕ ؤنۍ گہرٕ تعلُق اِنشاء اللہ. مگر ییٚلہِ نہ تِم چیٖز تُہۍ ملحوٗظِ نظر تھٲیِو، تِم اصوٗل تھٲیِو ملحوٗظِ نظر یِم أسۍ تۄہہِ یورٕ دِمو اِنشاء اللہ، تُہۍ پرٛٲرِو اَتٮ۪ن پنٛنٮ۪ن میزبانن نِش، سٲری مہمان گژھن جمع. ییٚلہِ سٲری مہمان گژھن جمع، اَمہِ پَتہٕ کَرو أسۍ یِکوٹَے بورڈِنٛگ. اگر أسۍ یِکوٹَے بورڈِنٛگ کَرو، اَتھ منٛز چھےٚ سانہِ خٲطرٕ آسٲنی کِنہٕ مُشکِل؟ وٕچھو کِتھ پٲٹھۍ چھِ آسٲنی. ییٚلہِ أسۍ یِکوٹ بورڈِنٛگ کَرو، بُزرگ چھُ اَسہِ کانٛہہ، أمِس چھُ بیگ، أمۍ ہیوٚک نہٕ یہِ، أمِس دِمو تُلِتھ؟ یقیٖن مٲنِوا، اَکہِ دۄہ اوس مےٚ 110 نفر سۭتۍ، کۭتیاہ؟ رۄبہٕ سُنٛد قسم چھُ مےٚ 30 نفرن ہُنٛد سامان سورمُت. تۄہہِ منٛز کَریٛا کانٛہہ جسارت تہِ 30 نفرن ہُنٛد سامان تُلہِ؟ 30 ٹٔرٕن کٔرۍ مےٚ اِیَرپوٹَس، 30 نفرن ہُنٛد سامان چھُ مےٚ تُلمُت، کیازِ اَسہِ ٲسۍ بُزرگ زیادٕ، تِم ہیٚکہِ نہٕ سامان تُلِتھ. تَمہِ دۄہ اوس اَسہِ بدل پرٛابلِم، اَسہِ اوس دہلی منٛز گۄڈٕ سامان رَٹُن، پَتہٕ اوس سُہ اِنٹرنیشنَل اِیَرپوٹَس پٮ۪ٹھ نیُن، تَتہِ اوس بیٚیہِ بورڈِنٛگ کَرٕنۍ، تِم ہیٚکہِ نہٕ بِچارٕ تیوٗت سفر کٔرِتھ. مےٚ دیُت 30 نفرن سامان تُلِتھ، مےٚ لیوٚکھ اللہ، مےٚ آسہِ تَتھ رۄبَن اجر لیوٚکھمُت اِنشاء اللہ. اگر أسۍ خٲدِم بَنو أکِس اکھ سٕنٛدۍ، أکِس اکھ سٕنٛدۍ مَددگار بَنو، کامیاب گژھنہٕ خٲطرٕ چھِ زٕے چیٖز، کامیاب گژھنہٕ خٲطرٕ چھِ یا تہِ چھُ اَسہِ مُہاجِر بَنُن، یا تہِ چھُ بَنُن اَنصار. یا تہِ چھُ مُہاجِر بَنُن، آز بَنو أسۍ اَنصار اِنشاء اللہ، أسۍ بَنو مَددگار أکِس اکھ سٕنٛدۍ، بَنوا اِنشاء اللہ؟ نہ تُہۍ چھُوا اَنصار بَننہٕ خٲطرٕ تَیار؟ أسۍ واتو اِیَرپوٹ، یہِ کوٹ پَکو، بُزرگَس أمۍ ہیوٚک نہٕ بیگ تُلِتھ، أمِس چھَنہٕ بُزرگَس پَیی بورڈِنٛگ کیٛاہ گٔے، چھےٚ سا بِچٲرِس؟ آ بہٕ وَنو تۄہہِ مِثال، اَکہِ دۄہ ژاوُس بہٕ ڈہلی اِیَرپوٹَس پٮ۪ٹھ، مےٚ چھُ بُزرگ موج اَکھ سۭتۍ، یہِ ژٲنِکھ سکینِنٛگ کَرنہِ، اَتہِ چھِ گژھان، اَتہِ چھُ ساوُنٛڈ گژھان، بَزر چھُ بَجان، سِکیورِٹی چھِ ایلٲٹ گژھان، ییٚمِس چھا خبر؟ یِمو دوٚپ ہے خبر چھُسا کینٛہہ، بُڑٕ موج چھِ نٮ۪بر کَڑان، ہے چھُے کیٛاہ، باہر نِکالو، أمِس چھُنہٕ بِچارِ اُردو تہِ تَگنٕے، یہِ گٔے پریشان، یہِ چھِ مےٚ کُن وٕچھان، بہٕ چھُس یِمَن ہاوان ہے
مطلب بزرگ ہے اس کو اردو نہیں آتی، بہت امے انداز یہ ونان یہ دن ہے اس کے پاس کچھ ہے بچھتا نا امس کیا امس نہیں گھس نا آسن کہین یہ ثانک بی سکیننگ کرنے کڑھس ہم دور وور نیبر یہ ثانک بی سکیننگ کر اچھو بازر گا یہ کڑی بی نیبر ان باسو امس کی تم آئٹم ست گئی نا پریشانی دے تر لٹ یل ان باسو کہ امس کی تم یہ ان لیڈیز پولیس اون یہ امس امس کور یہ زبردست زیادتی کرکھ امس کڑک پھیرن ویرن نیبر آخر کار اس تیوت بوڑ چیز ست کی جہازس من دت لڈو ام تھومت یہ اندر کن چھپت ام تھومت یہ اندر کن پہ ون تمس بڑھ موج یہ کت کتوس یہ دن مش فیاض احمد یہ تم سندس نچوس کت مے دس موجی لڑوی بنی ہے بس یہ ڈبہ وری دم ہے سہ بچار بے خبر تمس مس پتہ سہ نا ادور تمہن باسان کی تم امس چندس امس لکوڈ کی تم چندس ہو دن ہے مشن کہین سہ قسم ہاو سہ دن تم ہے کوٹ پھٹ مگر مے کہین تم کیا یہ ہے بچارن سمجھ اس منا وارا سان ماجہ سن کی مل نا سیود ساد سیود ساد آ تم سیود تم کیا گئی پتہ بورڈنگ کیا گئی تم کیا پتہ ایئرپورٹ کیا گو تم کیا گئی پتہ امیگریشن کیا گئی یمس وی پتہ سہ کیا کر سہ کر پنس امس ماجہ مدد سہ ساد پنس امس مالس امس دی اللہ تعالیٰ ات رسول اللہ صلی اللہ علیہ وسلم فرمو فرموک اگر تھی دنیا مز پنس مسلمان بھائی سن تکلیف کرو دور پنس مسلمان بھائی سن تکلیف کرو قیامت کیو تکلیفوں مز کر اللہ تعالیٰ تہ تکلیف دور اگر تھی پنس بھائی سن مصیبت کرو دور قیامت کیو مصیبتوں مز کر تہند مصیبت اللہ تعالیٰ یہ کم کی اجر اگر قیامت کیو تکلیفوں مز رب سن تکلیف کر دور گو اس پکو یکوٹ بزرگن تہ گھس آسانی اس تہ گھس آسانی اس مہ پی پن کھول ژھاڑو کھول آئے ست ست پھلان کتہ اٹینڈنس آس باضابطہ طور پھلان حاضر اہن حس بس حاضر ہے پھلان بزرگ حاضر اہن حس بہ جماعت ست حاضر حسس بہت کتا آسانی گھس اس ایئرپورٹس پہ واتو اتن کرو اکوٹ بورڈ چلو نا اور یور کی پنس پانس سمجھن چالاک زیادہ دپان اس ستن سمندر ہند آب چھ تھمت ہے بوزس ہم کر بورڈنگ گھنٹہ دین بہ کت پارے ہمن بہ نیر پانے مے پتہ بورڈنگ کت پہ یہ چالاک تہ پن پان گاٹل نا یہ تن وار یتھے گاٹل اس اک ست اکہ دہ یل اس مکہ وت مے دس ہوٹل کارڈ مس ہت آز ممکن وتھ مہ رائی یہ کارڈ ہن حاضر دن ہے مے کت کت کارڈ دن اور آوس بہ وتھ روز یاد یہ اتے پہ ون اور آوس بہ وتھ روز یاد امس پی بہ تر ٹورو ٹنلو کن دن اور آوس بہ وتھ روز یاد مس ہے حاضر صاحب تھو حس کارڈ اگر اللہ تعالیٰ بچین اکن یکن سہ گھک یہ کارڈ ہن ہاون ٹے واتن تم برابر پنس کمرس پہ پنس ہوٹلس پہ دن ات کیا کر نا ٹھیک مے ہچن وات دن رود ذہنس مز دن مے ذہن کوت تیز یپر بہ نیر مے نقش بنان اتنی مے دس ٹھیک یہ درو شام امے دہ عشا پڑنے امس گرک ست بیس بیس ست یہ درو امے دہ ہفتن پڑنے یل یہ درو دہ بجے کھیو ساروی غذا یہ نون بہ تہ بجے یہ نون ام سن خاندارن آئے دون مولی صاحب کیا کرو مے دس سہ گاٹل سہ رائے نا کی یہ اللہ تعالیٰ سن قسم امس سہ گاٹل سہ کت رائے تمس ذہنس من نقش سارے وتن ہو سہ کت گھ صبح تیوت یہ نون ام دہ دوپہر بت تہ کھیو اس ون آئے ام سنس ہمشیر دن ات کیسا کر مس تا سہ گاٹل سنس رائے یل شام ووت وی باسے مے ویسے زیادتی مے دپ نا ویسے تلاش وین درو نا شرتی نیبر کن اتن وچ مے پولیس ولیس مے کور تھوڑا کنٹرول رومن دس پہ انفارمیشن ات پہ یہ گو لوکیٹ یہ اسمت ہوٹلس پتم سائڈ امس برہم سائڈ ہوٹلس ات بہرحال گوس بہ امس آز وٹھ گمت خوشک یہ اکس دکان پنچ پہ بہت بہس دور امس نظر تھی وچ مے یہ بہت بہ گوس ووتس نزدیک مس گاٹلے حاجہ ٹھیک چھ امس آو بڑ اصل دن غلطی کہ مے پزا کارڈ رٹن مس نہ گاٹل دن وچ گاٹل کی پتہ ون مے یہ پانس تہ ٹھیک بہرحال اتن پکو اس ان شاء اللہ یکوٹ گاڈ جار ہاو نا ہے نا مے پتہ بورڈنگ کت پہ کر اس سارے الحمد للہ پتہ اس یت مز وارا تیم ہمو سفر وارا لٹ کورمت تہند خاطر چھن یہ نو کان کتھا توجہ تھزو تہند خاطر چھن یہ نو کتھ کی مگر کمال چھ کہ یس زانن وول آس سوزی زان تمس یس نہ بچور زانن وول آس سہ کر تمس تہ زانب یہ چھ نا کمال پکو اس یکوٹ اس سری نگر ایئرپورٹ پہ نیرو اس گھنٹہ ڈوڑ گھنٹہ لگہ اس کوتام دہلی تام رب سن چھ فضل
اَسہِ چھُ سامان ترٛاوُن صرف سرینگر، دہلی چھُنہٕ اَسہِ سامان رَٹُن واپَس یِتھ پٲٹھۍ أسۍ کَران ٲسۍ اَمہِ برونٛہہ یۄس اَسہِ پریشٲنی پَتہٕ گژھان ٲسۍ. اَسہِ چھِ کَنیکٹِوِٹی رٔٹمٕژ، فٕلایِٹ چھُ درٛوجی، مگر اَسہِ دوٚپ اگر رۄپیہِ ساس درٛوجی گژھِ پریشٲنی گژھِ نہٕ گژھٕنۍ. اَسہِ چھُ شہر ترٛاوُن سامان، پَتہٕ چھُنہٕ دہلی رَٹُن، نَتہٕ اوس اَسہِ پٮ۪وان دہلی پَتہٕ سامان بیٚیہِ رَٹُن، پَتہٕ اوس بیٚیہِ پٮ۪وان پاس کَرناوُن، چیک کَرناوُن. اَسہِ چھُنہٕ کِہیٖنۍ کَرُن، دہلی وَسو بۄن، اَتٮ۪ن کَڑو تھکھا اَصٕل پٲٹھۍ، رُکو 10-15 مِنَٹ، واش کَڑو یوٚتام سٲرٕے پَنُن کھیوٚل جمع گژھِ، کھیٚلہِ وَرٲے نیرو نٮ۪بَر. یِکوٹہٕ پَکو، کانٛہہ گژھِ پَتھ أمِس پرٛارو، کانٛہہ آسہِ دوٗر کرٛٮ۪کھ لایو ہَتہٕ حظ یِکوٹہٕ پرٛارو، پرٛٲرِو حظ اَکھ حظ چھُ اوٗڑۍ وٕنۍ نَفر أمِس تہِ پرٛارو. یِم جوان آسن تِم کَرن ٲخرَس پٮ۪ٹھ یِنٕچ کوٗشِش. اگر أسۍ جوان 2-4 آسو یَتھ منٛز، مےٚ چھِ الحمدُاللہ یَتھ منٛز پَنٕنۍ یار دوس چھِ سۭتۍ، اَکھ زٕ روزن پَتہٕ جمٲژ، زٕ روزن درمیانَس منٛز، زٕ روزن برونٛہہ کِنۍ، تاکہِ سارنٕے گژھِ آسٲیِش، تکلیٖف گژھِ نہٕ سانہِ ذٔریعہٕ گژھُن. دہلی واتو، 10-15 مِنَٹ رُکو اَتٮ۪ن ڈومیسٹِک اَیَرپوٹَس پٮ۪ٹھ، اَتٮ۪ن کَرو قرار، ترٛیش آسہِ کٲنٛسہِ چیٚنۍ سُہ چے ترٛیش تہِ، ترٛیشان تہِ چے آرام سان، تَتھ منٛز چھُنہٕ پَرواے، ترٛیش چٮ۪مو اَتٮ۪ن. اَمہِ پَتہٕ چھِ اَسہِ ساروی کھۄتہٕ أہم کٲم، یُس اَمہِ کرٛیشرُک اَکھ حِصہٕ چھُ، اَسہِ چھِ اِمِگریشَن کَرٕنۍ. کیٛاہ چھِ کَرٕنۍ؟ اِمِگریشَن. اَتھ چھُ وقت لَگان، اَسہِ چھُ ڈومیسٹِک اِیَرپوٹ پٮ۪ٹھ گژھُن اِنٹَرنیشنَل اِیَرپوٹَس تام، یُتھُے أسۍ اِنٹَرنیشنَل اِیَرپوٹَس نِش واتو اَندَر دِیَن نہٕ اَسہِ اَژنہٕ توٚتام یوٚتام نہٕ کینٛہہ چیٖز وٕچھان. نمبر اَکھ ویٖزا، نمبر 2 ٹِکَٹ، یۄس نہٕ بوڈِنٛگ پاس آسہِ اَسہِ میلہِ، چوٗنٛکہِ تَتیُک بوڈِنٛگ پاس تہِ ییٚتہِ تہِ، سُہ تہِ چھُ اَسہِ بیٛاکھ خۄش قٕسمٔتی. یُس اَسہِ دہلی منٛز چھُ بوڈِنٛگ پاس کَڑُن سُہ کَتہِ میلہِ؟ سُہ تہِ میلہِ شَہرَے. شَہرُک بوڈِنٛگ پاس چھُ تھاوُن الگ، ہُہ چھُ تھاوُن الگ، مگر تھاوُن چھُ تَتھ بیگَس منٛز یُس تۄہہِ پانَس سۭتۍ آسہِ، آ یُس پاسپوٹ بیگَس آسہِ. یُتھُے أسۍ اِنٹَرنیشنَل اِیَرپوٹَس نِش واتو، ویٖزا، پاسپوٹ، کووِڈ سٔٹِفِکیٹ، تہٕ بیٚیہِ کیٛاہ، بیٚیہِ مُقیٖم، یِم چھِ اَتھَس کٮ۪تھ تھاوٕنۍ. یِم ڈاکمٮ۪نٛٹ دِمو تۄہہِ أسۍ، یِم چھِ کَتہِ تھاوٕنۍ؟ اَتھَس کٮ۪تھ. بیٚیہِ پَنُن ویٖزا، پَنُن پاسپوٹ، پَنٕنۍ ٹِکَٹ، یہِ چھُ پَنُن پَنُن بوڈِنٛگ پاس، یہِ چھُ تھاوُن اَتھَس کٮ۪تھ. اَتٮ۪ن گژھِ اِمِگریشَن. اِمِگریشَن سَمجاوَکھ بہٕ پَنٕنہِ ماجی بیٚیہِ یِم بُزَرٕگ چھِ. اِمِگریشَن گوٚو، أسۍ چھِ بَسان ہِندُستانَس منٛز، چھِنہ بَسان؟ اِمِگریشَن گوٚو ییٚلہِ أسۍ ہِندُستان پٮ۪ٹھ نٮ۪بَر نیرو، کُنہِ بیٚیِس مُلکَس منٛز گژھو، ییٚتہِ لَگہِ اَسہِ کیٛاہ، ییٚتہِ لَگہِ اَسہِ ایٚگزِٹ تَمہِ ساتہٕ پاسپوٹَس سیٖل، یعنی یِم ہَسا درٛایہِ سانہِ مُلکہٕ منٛز، سانیو مُلکہٕ کیو حدوٗدو نٮ۪بَر درٛایہِ. أسۍ واتو سعوٗدی عرب، تَتہِ تہِ گژھِ اِمِگریشَن، اَندَر دِیَن نہٕ توٚتام اَژنہٕ گۄڈٕ گژھِ اِمِگریشَن. تُہۍ اگر ہِندُستان پٮ۪ٹھ درٛایوٕ یور وٲتِوا، تَتہِ وٕچھَن پاسپوٹ، تَتہِ پے اٮ۪نٹرٛی سیٖل، اہن حظ یِم حظ وٲتۍ یور. اَتھ چھِ وَنان اِمِگریشَن، اَتھ چھُ لَگان ٹایم. اَتٮ۪ن چھُ پَنُن پاسپوٹ پٮ۪وان ہاوُن، پَنُن ویٖزا پٮ۪وان ہاوُن، پَنُن بوڈِنٛگ پاس پٮ۪وان ہاوُن. وۄنۍ دَپہِ ہا کانٛہہ اَتٮ۪ن، نہ حظ میٛانہِ بَدَل بیٚیہِ بیٛاکھ کانٛہہ کھڑا، چلیٛا؟ کینٛہہ حٲج چھِ منٛزٕ یِوان شرارتَس لاینہٕ، ہے 2 گَنٹہٕ حظ پھٕٹرٲو یِمو ییٚتٮ۪ن، اَتھا یہِ چھےٚ مےٚ پانَس تام. یہِ وَنہٕ بہٕ تۄہہِ لاسٹَس تہِ، کینٛہہ چیٖز چھُو اَسہِ پانَس تام، تَتھ منٛز ہیٚکِو تُہۍ شِکایت کٔرِتھ. وٕنہِ آسہِ تۄہہِ کھٮ۪ن چٮ۪نَس منٛز کٔمی، ؤنِو مُبَش صٲب یَتھ چھےٚ کھٮ۪ن چٮ۪نَس منٛز کٔمی، أسۍ کھٮ۪موٕے نہٕ کۄکُر کینٛہہ، ماز کھٮ۪مو، سبزی کھٮ۪مو نہٕ، دال کھٮ۪مو، یہِ چھُ مےٚ پانَس تام. مگر اَیَرپوٹَس پٮ۪ٹھ چھِ اِمِگریشَن کَرٕنۍ، یہِ چھےٚ مےٚ پانَس تام. أڑۍ حٲج ژھٕنَن بیگَن لَتہٕ، کیٛاہ سا دٔلیٖل، دَپان ہے مےٚ گوٚو گَنٹہٕ پرٛاران، یہِ کَتہِ چھُ مےٚ پانَس تام، مےٚ چھا اِختیار اَتھ پٮ۪ٹھ؟ اَتٮ۪ن چھُ پَنُن پَنُن تالہِ، پَنُن پَنُن مُقدر. کانٛہہ چھُ آسان اِمِگریشنَس منٛز، أمِس چھِ 5 مِنَٹ لَگان، کٲنٛسہِ چھُ 2 گَنٹہٕ تہِ لَگان، کٲنٛسہِ چھُ 1.5 گَنٹہٕ تہِ، حالانکہِ لَگان چھُنہٕ یوٗت وقت، یہِ چھُس بہٕ تۄہہِ ذہن بَناوان اَمہِ خٲطرٕ، 1.5 گَنٹہٕ علاوٕ تہِ چھُنہٕ لَگان. وۄنۍ چھِ اِمِگریشنَس منٛز تہِ بَڑٕ تَتٮ۪ن آسان یہِ حظ نَفری وارہ، تَتٮ۪ن تہِ چھُنہٕ زیادٕ وقت لَگان کینٛہہ. اَتٮ۪ن چھُ پَنُن پَنُن پاسپوٹ، بُزَرٕگ ٲسِن، نوتوان ٲسِن، کَمزور ٲسِن، کیٛاہ ٲسِن، پَنُن پَنُن پاسپوٹ چھُ پنٛنِس پنٛنِس اَتھَس کٮ۪تھ. ویٖزا، بوڈِنٛگ پاس، پاسپوٹ، کووِڈ سٔٹِفِکیٹ، مُقیٖم، یہِ چھُ أکسٕے یِتھ پٲٹھۍ تھاوُن پاسپوٹَس منٛز اَتھَس کٮ۪تھ. تَتٮ۪ن ہاوو أسۍ کِتھ پٲٹھۍ چھُ تھاوُن، کیٛاہ کیٛاہ چھُ تھاوُن، تہِ ہاوو أسۍ. مگر یہِ کَر گژھِ مُمکِن؟ ییٚلہِ أسۍ اِکوٹَے آسو. اگر گرُپ بِکھرِو، یہِ چھا پاسِبٕل؟ یہِ چھُنہٕ پاسِبٕل کینٛہہ. بیٚیہِ تھاوُن یاد، کانٛہہ کَرِ اَتٮ۪ن آلو تہِ، مُبَش صٲب یُکُن مےٚ روٗد نہٕ خیال، تٔمِس گژھِ ہا ہَتھ اَکھ، مےٚ ژوٚل اَکہِ دۄہ دہلی اِیَرپوٹ نَفرٕے، کَنٛگنُک چھُ مُبَش صٲب گۄڈٕ ییٚتٮ۪ن، کَنٛگنُک ژوٚل مےٚ نَفرٕے، کیٛازِ سَنا، دَپان مےٚ حظ ووٚنُے ژےٚ یَپٲرۍ حظ، ژےٚ بوٗزتھٕے نہٕ، مےٚ ووٚن تٔمِس یہِ لٔتۍ یَپٲرۍ حظ بوٗزتھا، دوٚپُن نہ مےٚ دوٚپ یِتھَے پٲٹھۍ بوٗزٕے نہٕ مےٚ تہِ، اہن بوٗزُم نہٕ، مےٚ کٔرۍزِ ہا زورٕ آلو، ضروٗری چھُنہٕ، تَتٮ۪ن چھُس بہٕ آوُر آسان. مےٚ چھِ تۄہہِ سارنٕے ہِنٛز فِکِر کہِ تۄہہِ گوٚژھ ییٚتٮ۪ن بوڈِنٛگ اَصٕل پٲٹھۍ گژھٕنۍ، تۄہہِ گوٚژھ اَصٕل پٲٹھۍ اِمِگریشَن گژھٕنۍ، مےٚ کۭژاہ فِکِر آسہِ، لِہاذا کٔرِتھ تَتٮ۪ن چھُ ہٮ۪کان اِنسانَس آورِیَر تہِ ٲسِتھ. تُہۍ تھٲیزیو نہٕ مےٚ پٮ۪ٹھ کینٛہہ، تُہۍ کٔرۍزیون پانَے پَنُن گرُپ مُتحد،
جمع کٔرۍ زیون بہٕ ہیٚکہٕ اُکُن یُکُن گٔژھِتھ تہِ مگر تُہۍ ترٲے زیون نہٕ گرُپ یلہٕ یِم نہ باقٕے لٔڑکہٕ بہٕ روزٕ تَتہِ تہِ اِنشاء اللہ مُمکِن چھُ مےٚ ہیٚکہِ یُکُن یُکُن نظر دِتھ ہُچھا ییٚتٮ۪ن أکسٕے جایہِ روزو جمع اِمِگریشن مۄکلاوو أسۍ کٔرِتھ پَتہٕ چھَنہٕ اَسہِ پریشٲنی اِنشاء اللہ دہلی منٛز چھُ اَسہِ تھوڑا ہالٹ اَتٮ۪ن چھُ اَسہِ 4 گنٹہٕ چھُ اَسہِ ہالٹ چھُنا مگر تٔتھۍ ہالٹَس منٛز چھُ اَسہِ اِمِگریشن تہِ کَرٕنۍ احرام تہِ بدلاوُن وضوٗ تہِ چھُ أتی کَرُن احرام تہِ چھُنا تٔتی بدلاوُن احرام تہِ چھُ تٔتی بدلاوُن اِیرپوٹَس پٮ۪ٹھٕے تھاوُن احرام بدلٲیِتھ نیت چھَنہٕ تَتٮ۪ن کَرٕنۍ نیت چھِ پَتہٕ ییٚمہِ ساتہٕ أسۍ نزدیٖک واتو یَلم لَمَس نزدیٖک واتو تہٕ تَتٮ۪ن کَرو أسۍ پَتہٕ نیت سُہ چھُ جہازَس منٛز وَنان تُہۍ چھُو میٖقاتَس نزدیٖک ییٚمِس نیت چھو کَرنَے سُہ کٔرِن أسۍ کَرہو أتی نیت مگر تیٚلہِ گژھِ احرامٕچ پابنٛدی اَسہِ اَتے پٮ۪ٹھ لاگوٗ أسۍ ما کَرو اَتے پٮ۪ٹھ پَنُن پان ترٛاوو مَشقتَس منٛز أسۍ ییٚمہِ ساتہٕ یَلم لَمَس نزدیٖک واتو تَمہِ ساتہٕ وَنو أسۍ حٲج بایو تہٕ حاجو نیت کٔرِو تَتہِ گژھو جہازَس منٛز کھڑا ہے نیت کٔرِو تَمہِ ساتہٕ یِمو أسۍ تۄہہِ نِش نیت کٔرِو أسۍ آسو یِکوٹَے گۄڈٕ تہٕ اِنشاء اللہ تَمہِ ساتہٕ کَرو پَتہٕ یِکوٹَے نیت تہٕ مَردَن آسہِ احرام لاگُن سُہ لاگو دہلی اِیَرپوٹَس پٮ۪ٹھٕے تہٕ بیٚیہِ آسہِ اَتٮ۪ن پَتہٕ کینٛہہ گَنٹَس کھَنٛڈَس قرار تہِ گَنٹہٕ 2 گَنٹہٕ یوٚتام جہازٕ یی تہِ پَتہٕ نیرو أسۍ اِنشاء اللہ 1.5 گَنٹہٕ گوٚژھ بیٚیہِ 2 گَنٹہٕ یُن تہِ اَلہٕ پَلہٕ اَتٮ۪ن رٮ۪سٹ تھٔکمٕتۍ آسو نہ یورٕ اَتھ پرٛاسٮ۪سَس منٛز تھَکو تہِ أسۍ تَمہِ خٲطرٕ یُس اَسہِ یہِ ہالٹ اَتٮ۪ن یی نہ یہِ 1.5 گَنٹہٕ یی یا 1.5 گَنٹہٕ یی یا کوٗتاہ ٹایم یی اَتھ منٛز چھُ اَسہِ غذا کھیوٚن سُہ غذا کَتہِ اَنو أسۍ سُہ آسہِ اَسہِ گَرِ تھوٚمُت تُلِتھ ژوٚٹ بیٚیہِ ماز پیٖس کیٛاہ زانِو تۄہہِ مُنٲسِب سُہ چھُ پانَس سۭتۍ سۭتۍ تُلُن پَنُن غذا چھُ پانَس سۭتۍ سۭتۍ تُلُن بٔلکہِ وَنہو بہٕ کٔثیٖر گژھِ تُلُن یُتھ باقٕے تہِ تُہۍ کھٲیِتھ ہیٚکہِ مےٚ چھُ اَکثر وٕچھمُت کینٛہہ حٲج چھِ نیران ژھڑیو اَتھو پَتہٕ چھِ ہٮ۪ن اِیَرپوٹَس پٮ۪ٹھ چاے کَپ تَتہِ چھُ چاے کَپ گژھان 4 ہَتَن کٔژَن ہَتَن آ یُس تۄہہِ ژۄچہِ پیٖس نٮ۪بر کَنۍ 10 رۄپیَن بَنہِ یہِ چھُ اِیَرپوٹَس پٮ۪ٹھ بَنان 2 ہَتَن 3 ہَتَن رۄپیَن اَکھ سِنٛگٕل ژۄچہِ پیٖس یُس سَموس نٮ۪بر کَنۍ 5 رۄپیَن چھُ سُہ چھُ اِیَرپوٹَس پٮ۪ٹھ 3 ہَتَن رۄپیَن اِیَرپوٹَس پٮ۪ٹھ چھُ پرٛٮ۪تھ کانٛہہ چیٖز درٛوگ آسان تُہۍ تُلِو پَنٕنۍ غذاہَن گَرے اَتٮ۪ن یی نہٕ اَسہِ ہالٹہٕ أسۍ بَناوو وضوٗ تہِ أسۍ لاگو احرام تہِ بیٚیہِ کھٮ۪مو غذا تہِ کھٮ۪مو نہٕ اَتٮ۪ن غذا تُلو کٔثیٖر سۭتۍ تِکیٛازِ اَسہِ گژھِ نہٕ بۄچھُن گژھِ نہٕ اَسہِ پرٛابلِم گژھٕنۍ اگر ہوج تھوٚک أمِس گٔے بۄچھِ أمِس چھُ بٕتھِ پَتہٕ واریاہ کٲم کَرٕنۍ چھَنا أمِس بٕتھِ وٲتِتھ چھِ أمِس واریاہ کٲم کَرٕنۍ تہٕ اِنشاء اللہ لِہٰذا کٔرِتھ تُلہِ غذاہَن اَصٕل سۭتۍ یہِ تُلہِ مُفیٖد غذا سۭتۍ خۄشِک ماز پیٖس تُلہِ کینٛہہ تُلہِ کیٛاہ باسہِ أمِس سبزی رَس تُلہِ سُہ تھٲیہِ یہِ ہُتھ ہینٛڈ بیگَس منٛزٕے یُس نہ أمِس اَتھَس کیٚتھٕے بیگ آسہِ سُہ لَگہِ أمِس پَتہٕ کھٮ۪نَس چٮ۪نَس ٹھیٖک چھا اِنشاء اللہ دہلی پٮ۪ٹھ ییٚلہِ أسۍ نیرو اَلہٕ پَلہٕ لَگن اَسہِ جہازَس منٛز 5 پٮ۪ٹھ 5.25 گَنٹہٕ کوٗتاہ 5.25 گَنٹہٕ یَلم لَمَس نزدیٖک واتو أسۍ کَرو أتی نیت اَتے پٮ۪ٹھ چھُو تۄہہِ یِم چیٖز یاد تھاوٕنۍ نیت کَرٕنۍ چھِ سَہل نیت چھِ وَنٕنۍ دِلہٕ کِس اِرادَس جہازَس منٛزٕے کَرو أسۍ عُمرٕہٕچ نیت اللہم لبیک عُمرَتَن یِمَے 3 لفظ چھِ وَنٕنۍ اللہم لبیک عُمرَتَن اللہم لبیک عُمرَتَن وۄنۍ روزِ نہٕ ماجہِ کٲنٛسہِ یادٕے یہِ پَرِ سیوٚد رۄبا بہٕ چھُسے عُمرٕہٕچ نیت رۄب چھُنہ سارے زبان سَمجھان چھا رۄبٕے چھُنہ سارے زبان سَمجھان سُہ وَنہِ سیوٚد رۄبا بہٕ چھُسے عُمرٕہٕچ نیت مگر ییٚمِس یاد روزِ بہتر تہٕ افضل چھُ سُہ پَرِ یِموٕے الفاظو لبیک اللہم عُمرَتَن یا اللہم لبیک عُمرَتَن کَرا نیت اَمہِ پَتہٕ پَرِ سُہ تلبیہ لبیک اللہم لبیک لبیک لا شریک لک لبیک ان الحمد و النعمت لک والملک لا شریک لک لبیک وۄنۍ دَپن ماجہِ ہمشیر اَسہِ نہٕ یادٕے جہازَس منٛز چھِ تیٖتۍ لُکھ پَران یہِ تَتہِ چھُ پَتہٕ پانَے تِمَن سۭتۍ یاد چھُنہ گژھان بیٚیہِ یُس یِمَن پَنُن آسہِ سۭتۍ تِم آسن نہ یِکوٹ اِنشاء اللہ بِہِتھ ہُہ تہِ آسہِ پَران تہٕ ہُمِس تہِ پَرنایہِ زَنہِ پَرن پانَس سۭتی لۄتہِ لۄتہِ مَرٕد پَرن تلبیہ زورٕ زورٕ اِنشاء اللہ 5 یا 15 گَنٹَن اَندَر روزِ سون سفر سَہل تہٕ آسان أسۍ واتو جِدہ کوٚت واتو سارے زٔمیٖنی جِدہَس پٮ۪ٹھ واتو ییٚلہِ أسۍ جِدہ واتو أسۍ چھِ کٔشیٖرِ اَندَر وَنان زِدہ چھُنہٕ یہِ چھُ جِدہ کیٛاہ چھُ جِدہ أسۍ ییٚلہِ جِدہ واتو اَتہِ وَسو أسۍ جہازٕ منٛز بۄن اَتہِ چھُنہٕ تَملُن أسۍ ما تَملو اَسہِ چھُ آرام سان وَسُن بۄن جہازٕچ تھکاوَٹھ تہِ آسہِ سَفرٕچ تھکاوَٹھ تہِ آسہِ بۄنہٕ کَنۍ نیروا أسۍ کِنہٕ پرٛارو پرٛارو نہ بۄنہٕ کَنۍ پَنٕنۍ جماعت ییٚلہِ جمع گٔے پَکو برٛونٛہہ اَتہِ کَرِسَن گۄڈٕ اِمِگریشَن یِتھ پٲٹھۍ دہلی گٔے اِمِگریشَن اَتہِ تہِ گژھِ مگر اَتِچ اِمِگریشَن چھِ سَہل کیٛاہ ییٚتہِ چھُ وقت لَگان 1.5 گَنٹہٕ ہُتہِ چھِنہٕ 5 مِنَٹ تہِ لَگان تَتہِ چھِنہٕ 5 مِنَٹ لَگان کینٛہہ تَتہِ کَرن اِمِگریشَن اِمِگریشَن یُتھُے أسۍ مۄکلاوو کٔرِتھ أسۍ تَرو اَپور کُن اَمہِ پَتہٕ پرٛارو أسۍ کیٛازِ پرٛارو تِکیٛازِ یُس اَسہِ سامان چھُ شَہرٕ ترٛوومُت سُہ چھُ جِدہ ووتمُت سُہ سامان پَنُن چھُ اَسہِ رَٹُن پَنٛنِس بیگَس آسہِ تۄہہِ نِشان تھوٚمُت ناو لیٚکھِتھ تھوٚمُت کیٛاہ آسہِ تھوٚمُت سامان آسہِ بیٚلٹَس پٮ۪ٹھ ووتمُت اِمِگریشَن مۄکلاوو کٔرِتھ
اِمِگریشن مۄکلایہِ کانٛہہ برونٛہہ کانٛہہ مۄکلایہِ پَتھ، مگر پرٛارُن چھُ ضروٗری. ییٚلہِ أسۍ اِمِگریشن مۄکلاوو کٔرِتھ، أسۍ رَٹو پَنُن پَنُن سامان، پَنُن پَنُن رَٹو. یُتھُے سامان رَٹو، نیرو نا اَمہِ پَتہٕ کوٚت؟ وۄنۍ چھُنا نٮ۪بر نیرُن. یُتھُے أسۍ جِدا چھُ واتان، سامان چھُ رَٹان، اَتٮ۪ن چھُ اَکہِ چیٖزُک خیال تھاوُن. تۄہہِ آسہِ وُنہِ قدم ترٛاونَے تہٕ یَکدَم یِیَن نَفر زٕ ژور، حاجی سِم، حاجی سِم، ہے مُفُت مُفُت، تِم چھِ یِتھَے پٲٹھۍ آسان وَنان حاجی مُفُت، یعنی مُفُت دِمَے بہٕ کیٛاہ؟ اَہن سا، کٔشیٖرِ ہُنٛد ووت عرب تہٕ یہِ وَنہِ نہ گَرِکٮ۪ن یہِ شیش، یہِ بَچا توٚتام؟ أمِس گژھِ کعبہٕ کِس سرزٔمیٖنَس پٮ۪ٹھ پیٚیہِ أمِس کھۄر، أمِس گژھِ اَمی ساتہٕ گَرِکٮ۪ن ویٖڈیو کال، آ بہٕ ووتُس کعبہ، یہِ چھُنہ مِزاج اَسہِ؟ تہٕ کَر آرام سان، پَگاہ تہِ یی سِم کَڑنہٕ، کَر گۄڈٕ عُمرہ، دِ دۄہَے ییٚتہِ، ژَے وُنۍ گَرِ درٛاوُکھ، ژَے صُبحٲے گَرِکیو وٕچھو، یِتھُے کالَس کَتہِ پھیوٗرُے ژےٚ گَریُک؟ یہِ چھُس بہٕ اَمہِ موٗجوٗب وَنان، یِم چھِ مےٚ یِم چیٖز وٕچھمٕتۍ. أسۍ گٔے اَکہِ دۄہ، سورُے گرُپ گوٚو پریشان، اَکھ نَفر چھُنہٕ نوٚنُے، پَکان پَکان، ہے یہِ کوٚت گوٚو؟ سُہ بیوٗٹھمُت سِم کَڑنہِ. مےٚ اوس حاجت، ژٕ کَر درٛاوُکھ گَرِ؟ دوٚپُن اہن صُبحن حظ. مےٚ دوٚپُس صُبحن پٮ۪ٹھ وٕنیُک تام پھیوٗر یا ژےٚ گَریُک؟ وٕنی ژےٚ ژور دَہ گَنٹہٕ تہِ گٔیی گَرِ درٛٲمتِس، صُبحن کَڑہاو سِم، سورُے گرُپ ژھٕنُتھ ژےٚ پریشان کٔرِتھ، ڈِسٹٔرٕب کٔرِتھ، اَتٮ۪ن چھَنہٕ سِم کَڑٕنۍ، سِم دیٛاناوو أسۍ تۄہہِ تَمہِ پَتہٕ پانَے اِنشاء اللہ کٔڑِتھ، ٹھیٖک چھا؟ أسۍ یِمو پَتہٕ کَمرٕ پَتہٕ کَمرٕ، بہٕ یِمہٕ پانَے، ژۄچہِ چھِ حظ سِم ضروٗرت؟ وَلہٕ حظ بہٕ دیٛاناوَے کٔڑِتھ. ژےٚ چھے حظ سِم ضوٚرَتھ؟ وَلہٕ حظ بہٕ دیٛاناوَے نٮ۪بر کٔڑِتھ. تَتہِ چھُنہٕ سِمَس پٮ۪وان پونٛسہٕ بَرُن، سۄ چھِ مُفُت میلان، ویٖزاہَس پٮ۪ٹھ میلہِ مُفُت سِم، مگر تَتھ چھُ تھوڑا صبر، تَتھ چھُ صبر تھاوُن، تَمبلُن چھُنہٕ، تَمبلُن چھُنہٕ کیٚنٛہہ. اَتٮ۪ن نیرو أسۍ نٮ۪بر، سامان رَٹو نا، سامان شیرو ٹرٛالِیَن، یہِ سامان دِیا تُلِتھ اَسہِ کانٛہہ؟ پَنُن پَنُن سامان چھُ تُلُن پانَے، کیٛازِ اگر تُہۍ أکِس بیٚیِس پٮ۪ٹھ تھٲیِو، تٔمِس چھُ پَنُن سامان، تُلُن نہٕ چون، تُلُن نہٕ چون سامان. ہاں، پَنُن پَنُن سامان چھُ پانہٕ آیڈٮ۪نٹِفاے کَرُن، ٹرٛالی پٮ۪ٹھ تھاوُن شیٖرِتھ، اگر نہٕ پَتہٕ ہوج پَکنٲیِتھ ہیٚکہِ، سُہ وَنہِ مےٚ حظ تھوُے سامان ہَن ٹرٛالی پٮ۪ٹھ شیٖرِتھ، یا ییٚتٮ۪ن تھوٚو مےٚ جمع کٔرِتھ، اَن حظ ژٕ ٹرٛالی، پَتہٕ دِمہوس نِتھ، مگر مےٚ چھَنہٕ پَیی حٲجِس کُس بیگ چھُ، یہِ تھایہِ نہٕ پنٛنہِ سامانُک پانہٕ خیالٕے، تَتھ کُس تھایہِ خیال؟ گوٚو اَتھ چھُ حٲجِس تھاوُن خیال، میون بیگ کُس چھُ یہِ چھُ تھاوُن خیال، یہِ چھُ بٮ۪لٹہٕ پٮ۪ٹھ بۄن والُن، سُہ ما چھُ مُشکِل کانٛہہ کٲم، بٮ۪لٹہٕ پٮ۪ٹھ بۄن والُن، اَمہِ پَتہٕ تُلُن ٹرٛالی پٮ۪ٹھ، یہِ دِمو نٮ۪بر تام نِتھ تہِ، پَرواے چھُنہٕ تَتھ منٛز کیٚنٛہہ، نٮ۪بر کَنۍ آسہِ اَسہِ بَس لٔگِتھ، پَنُن سامان شیرو اَمہِ پَتہٕ کَتھ منٛز؟ بَسہِ منٛز. کٲنٛسہِ پیٚیہِ اَتٮ۪ن پِشابٕچ ضروٗرت، سُہ چھُ احرام کِس حالتَس منٛز، ہیٚکیٛاہ کٔرِتھ پِشاب؟ اہن حظ، اَدٕ کیٛاہ کَرِ، پِشابٕے کَرِ، ییٚمِس پِشابٕچ ضوٚرَتھ پیٚیہِ سُہ کَرِ، وُزوٕچ پیٚیہِ ضوٚرَتھ سُہ بَنایہِ، پَرواے چھا اَتھ منٛز کیٚنٛہہ؟ اَتھ منٛز چھُنہٕ کٕہٕنۍ پَرواے، وُضوٗ تہِ بَنایہِ اَتٮ۪ن، پِشاب تہِ پھیرِ اَتٮ۪ن، پَرواے چھُنہٕ، وٲتۍ أسۍ کوٚت وارٕ کار؟ جِدا. اَتہِ پٮ۪ٹھ ییٚلہِ أسۍ بَسہِ منٛز سوار گژھو، یُتھُے أسۍ بَسہِ کھَسو، اِنشاء اللہ کھٔتیٛاہ بَسہِ؟ تلبیہ آسو أسۍ پَران، لبیک اللہم لبیک، لبیک لا شریک لک لبیک، ان الحمد و نعمت لک والملک لا شریک لک لبیک. یِم وَنہِ تۄہہِ بہٕ یِم 15 مِنَٹ وَنہٕ، یِم چھِ ساروی کھۄتہٕ اہم یٲج تۄہہِ یاد تھاوو، ہُہ ٲس تفصیٖل سفرٕچ، یہِ چھُ بَڑٕ اہم، ییٚمیُک تعلُق چھُ وۄنۍ اَتھ عبادتَس سۭتۍ، ییٚمہِ غرضہٕ أسۍ گٔے. اَمہِ پَتہٕ ییٚلہِ أسۍ بَسہِ منٛز سفر کَرو، قریٖبن لَگہِ اَسہِ سواد گَنٹہٕ مکہ تام. کوٗتاہ لَگہِ؟ سواد گَنٹہٕ. بَسہِ منٛز لَگہِ اَسہِ سواد گَنٹہٕ یا ڈۄڈ گَنٹہٕ مکہ تام. مکہ ییٚلہِ أسۍ ہوٹلَس منٛز واتو، یُتھُے ہوٹلَس منٛز واتو، اَتٮ۪ن چھُ حاجو صبر تھاوُن. بَسہِ منٛز وَسو أسۍ بۄن، أسۍ تُلو پَنُن کیٛاہ گۄڈٕ؟ گۄڈٕ سامان، سامان چھُ گۄڈٕ ژھانڈُن، أسۍ تُلو پَنُن سامان، واتو أسۍ ہوٹلٕکِس رِسٮ۪پشَنَس پٮ۪ٹھ. رِسٮ۪پشَن گوٚو یُس بٔنِم ہال چھُ ہوٹلَس، اَتٮ۪ن چھُ صوفا آسان ترٛٲوِتھ، اَتٮ۪ن چھِ کُرسی آسان تھٲیِتھ، أسۍ ییٚلہِ یور چھِ گژھان، أسۍ چھِ لَبَن سۭتۍ بیٚہوان. مےٚ چھُنا وٕچھمُت یہِ عادت، بیٚہمو کَتٮ۪ن؟ أسۍ بیٚہمو کٲشِر سٲری کھڑا، تیٖز کَرو بیٖڈ، نہ دِمو ہیٚرمٮ۪ن بۄن وَسنہٕ، نہ دِمو بٔنۍمٮ۪ن اَندَر اَژنہٕ، أسۍ چھِ بیٚہوان یَکدَم منٛزَس. اَتٮ۪ن چھُو تۄہہِ صبرَس اِمتِحان، مےٚ ووٚن نا یہِ سفر چھُ صبر منٛگان، اَتٮ۪ن چھُو تۄہہِ صبرَس اِمتِحان. اَتٮ۪ن ہیٚکہِ مےٚ اوٚڑ گَنٹہٕ لٔگِتھ، گَنٹہٕ لٔگِتھ، کیٛازِ؟ تِکیٛازِ مےٚ چھُ تۄہہِ سارنٕے خٲطرٕ کَمرٕ کَرٕنۍ، تُہٕنٛدٮ۪ن کَمرَن ہٕنٛز کۄنٛزٕ رَٹنہِ، پَتہٕ اَکہِ اَکہِ تۄہہِ کَمرٕ حوالہٕ، پَتہٕ تُہُنٛد سُہ سامان تۄہہِ سۭتۍ کھَسُن تَتھ کَمرَس منٛز، یوٚتام تُہۍ کَمرَس منٛز پَنُن سامان ترٛٲیِو. یہِ کۭژاہ مُشکِل کٲم چھِ، اَتھ منٛز چھُو تُہۍ صبر تھاوان. اَتٮ۪ن لَگہِ مےٚ اَسہِ چھُ الحمدُاللہ اَکھ چیٖز، جُنید صٲب، جاوید صٲب چھِ تھاوان گۄڈَے یہِ فرٛیم کٔرِتھ، اَسہِ چھِ ییٚتے پٮ۪ٹھ فرٛیم کٔرِتھ کُس کَتھ کَمرَس منٛز چھُ اَسہِ، کارڈ وغیرہ کَمبِنیشَن کیٛاہ چھِ، ژور کَتھ منٛز چھِ، ترٛےٚ کَتھ منٛز چھِ، زٕ کَتھ منٛز چھِ، پانٛژھ کَتھ منٛز چھِ، یہِ چھُ اَسہِ بَنٲوِتھ سورُے. گوٚو اَمہِ سۭتۍ کیٛاہ گژھِ اَسہِ گژھِ آسٲنی.
ییٚلہِ أسۍ ہوٹلَس منٛز واتو سامان تھٲیِو تُہۍ پانَس نِش أتی بِہِو صوفَس پٮ۪ٹھ ترٛٲیِو آرام. مےٚ زَن لٔگۍ اوٚڑ گَنٹہٕ تہِ پَرواے چھُ مےٚ ہیٚکہِ لٔگِتھ تہِ اوٚڑ گَنٹہٕ مگر اَمہِ ساتہٕ چھِ أسۍ تَمبلان مول صٲب کیٛاہ کوٚرُت بہٕ کیٛاہ کَرٕ بہٕ چھُس کَران ژٕ دِ مےٚ موقعہٕ آو بیٛاکھ ہے کیٛاہ کوٚرُت یوٚتام بہٕ یِمَن دِمہٕ جواب توٚتام چھِ مےٚ کٲم یَپٲرۍ بَڑان وقت چھُ گژھان. بہٕ کَرٕ کٲم یُتھُے بہٕ کَمرَن ہٕنٛز کۄنٛزٕ رَٹہٕ اَمہِ پَتہٕ کَرٕ بہٕ اَکہِ فیملی آلو. مِثال منظوٗر صٲب تَلہٕ حظ تھوٚد وَتھ یہِ حظ گٔیی ژےٚ پنٛنہِ کَمرٕچ کُنٛز تُہۍ کٔژ نَفر چھُو یہِ دَپہِ أسۍ حظ چھِ ژور رَٹ سا ژےٚ چھُے روٗم نمبر 307 کھَس حظ ژٕ تَتھ منٛز رَٹ حظ کُنٛز تَمہِ کَمرٕچ کھالُکھ حظ پَنٕنۍ ژور حٲج توٗرۍ أمِس چھُ سامان کھالُن تَتہِ چھُنہٕ ہیٚڈَن وَسُن کھَسُن تَتہِ چھُ لِفٹ سِسٹَم یہِ دِی أتی بَٹُن لِفٹَس لِفٹ یی مُژرَن ماجَن ہَمشیرَن چھِنہٕ أسۍ لِفٹ تہِ تَگان مطلب یِم نہ سادٕ ماجہِ آسن مٲلۍ آسن یِمو مہ چھِ لِفٹ بِچاریو وٕچھمُت اِستعمالٕے نہٕ کوٚرمُت یہِ چھا ایبٕچ کیٚنٛہہ کَتھ. تۄہہِ چھا پَتہ جنتَس منٛز یِم گژھن تِم کٕم آسن 60,000 یِم یِتھٕے پٲٹھۍ گژھن بِلا حِسابو کِتاب جنتَس تِم آسن سیوٚد سادٕے نَفر. تِم کٕم آسن سیوٚد سادٕ یِم سٲنۍ مٲلۍ تہٕ ماجہِ یِمن والِدینَن ٲسۍ زیو قدر کَران. مےٚ چھُ ہمیشہٕ تَرس یِوان تَمہِ ساتہٕ ییٚلہِ بہٕ کانٛہہ بُزرٕگ چھِ وٕچھان لِفٹَس منٛز پھسان یا ہیٚڈَن پٮ۪ٹھ تِم سُہ چھۄچھُر کَران یِمن نہٕ پَیی آسان یہِ ہیٚڈ کٔر. مےٚ چھِ پیٚوان پَنٕنۍ موج تَمہِ ساتہٕ یاد. اَتھ منٛز ٲسۍ زیو بَڑٕ صبر تھاوان. توٚگ نہٕ کٲنٛسہِ بُزرگَس لِفٹ چَلاوُن یورٕ کَران تَنَس ہے ژےٚ نَے پَیی تہٕ أمِس کیٛاہ چھِ پَتہ أمۍ کَتہِ چھُ لِفٹ وٕچھمُت أمِس کَتہِ چھِ پَتہ یہِ کیٛاہ گوٚو. أمِس چھُ اَتٮ۪ن وَنُن دِسا یَتھ بَٹُن کَتھ روٗمَس منٛز چھُ کیٚنٛہہ تَتھ چھُ آسان ہیٚرِ کٮ۪ن روٗمَن ہٕنٛز ڈِٹیل دِتھ أکِس بَٹنَس آسان لیکھِتھ 1 دوٚیمِس بَٹنَس 2 3 4 ژےٚ چھُے کۄنٛزِ پٮ۪ٹھ لیکھِتھ ژٕ چھُکھ 7 منٛز ژٕ دِیَکھ کیٛاہ بَٹُن 7 لِفٹ ترٛایی ژےٚ برابر کَتٮ۪ن 7 اَتہِ وٕچھَکھ ژٕ کَمرٕ نمبر چھُ 701 اَتھ ترٛاوَکھ کُنٛز اَتہِ تھایَکھ پَنُن سامان. پرٛٮ۪تھ کٲنٛسہِ حٲجِس دِمہٕ بہٕ پَنٕنۍ کُنٛز سُہ تُلہِ پنٛنہِ فیملی پنٛنٮ۪ن نَفرَن تِم بیٚہن پنٛنِس کَمرَس منٛز. روت تہِ ہُنٛد آسہِ وقت تَمہِ ساتہٕ زاسن اَلپَر ٲس سٕنٛز بَجیمٕژ ییٚلہِ أسۍ اورٕ واتو. ییٚلہِ أسۍ پنٛنٮ۪ن کَمرَن منٛز سامان کھالو أسۍ ترٛاوو کَمرَن منٛزٕے لاڑ نہ بہٕ دَپہٕ بۄنہٕ کَنی تۄہہِ 15 منٹ حظ چھُو حاجو 15 منٹ چھُ ییٚمِس وضوٗ چھُو بَناوُن سُہ بَنٲیزیو پنٛنِس کَمرَس منٛز وضوٗ اَپٲری سامان تھٲیزیو پنٛنِس 15 منٹَن منٛز وٲتۍ زیو واپَس کوٚتَن بیٚیہِ أتھۍ رِسیٚپشَنَس پٮ۪ٹھ ییٚتٮ۪ن تُہۍ وٕنیُک تام جمع أتی گژھن سٲری حٲج جمع. ییٚلہِ سٲری اَتٮ۪ن جمع گژھن سامان کَتہِ تھووُکھ ہیٚرٕ کَنۍ سامان تھووُکھ نہ ہیٚرٕ کَنۍ کُنٛز تہِ تھوٚو زِٹھۍ یِمو منٛز پانَس سۭتۍ تھووُن نہ یا تھووُن أتی کاوُنٛٹرَس پٮ۪ٹھ یُس تَتٮ۪ن کاوُنٛٹَر لٔگِتھ چھُ آسان پَنٕنۍ کُنٛز چھِ تھاوان تٔتی کاوُنٛٹَر وٲلِس کَران حوالہٕ یہِ حظ چھِ سانہِ روٗمٕچ کُنٛز. پَتہٕ ییٚلہِ تَمہِ روٗمُک کانٛہہ تہِ یِوان تٔمِس چھُنہٕ پٮ۪وان نَفرَس پرٛارُن سُہ چھُ أمِس وَنان 701 کُنٛز دِ سُہ چھُس دِوان تَمہِ سۭتۍ چھَنہٕ دِقت گژھان. کُنہِ ساتہٕ چھُ کانٛہہ نَفر تھاوان پانسٕے ییٚتہِ کُنٛز اَتھ کَمرَس منٛز چھِ بیٚیہِ 4 آسان تِم یِوان ہُہ آسان پانہٕ خبر کَتھ یِم چھِ بِچار بیٚہوان نٮ۪بر کَنۍ آ سۄ گژھِ نہٕ دِقت گژھٕنۍ. ییٚلہِ أسۍ ہیٚرٕ بۄن وَسو أسۍ کَرو کاوُنٛٹَر وٲلِس سارے کۄنٛزٕ حوالہٕ پنٛنہِ روٗمٕچ روٗم تھاوان اَسہِ یاد سامان تھاوو روٗمَس منٛز وضوٗ کَرو تہٕ وَسو بۄن پرٛارو بۄنہٕ کَنۍ. یُتھُے أسۍ بۄنہٕ کَنۍ پرٛارو اَتٮ۪ن چھِ اَکھ اِمپاٹَنٛٹ کٲم اَسہِ کَرٕنۍ. بہٕ دِمہٕ اَتٮ۪ن سارنٕے ہوٹلُک وِزِٹِنٛگ کارڈ آسن کیٚنٛہہ سَمجھان کیٚنٛہہ آسن نہٕ سَمجھنٕے. وِزِٹِنٛگ کارڈ گوٚو ماجو بہٕ دِمہٕ تۄہہِ کارڈ اَکھ لۄکُٹ یُس تۄہہِ کارڈ پَنُن نٲلۍ آسہِ نا سُہ چھُ تٔتھۍ منٛز سُہ کارڈ پیوٚنٛد تھاوُن سُہ گژھِ نہٕ راوُن سُہ کارڈ پیوٚنٛد کیٛازِ تِکیٛازِ تَتھ کارڈَس پٮ۪ٹھ چھُ اَمہِ ہوٹلُک ایڈرَس آسان دَرٕج. اللہ نہ خاستہ اگر تۄہہِ طوافَس دوران یا اَتھ سفرَس دوران عُمرَہَس دوران اُکُن یُکُن گُم گٔیوٕ تۄہہِ چھُنہٕ وَننٕچ کَرنٕچ ضٔروٗرت تۄہہِ چھُ پُلسہٕ وٲلِس نِش گژھُن أمِس چھُ یہِ کارڈ سُہ واتنایہِ تۄہہِ پانَے ہوٹلَس پٮ۪ٹھ. اگر یہِ کارڈ تۄہہِ سۭتۍ نِوٕ نہٕ اللہ تعالیٰ بَچٲیِن اللہ نہ خاستہ تُہۍ گٔیوٕ سفرَس منٛز اَسہِ اَتہِ عُمرَہَس درمیان گٔیوٕ تۄہہِ ژھٮ۪نہٕ تَلہٕ حظ تۄہہِ کُس واتنایوٕ ہوٹلَس پٮ۪ٹھ نہ چھو پَتہ گژھُن کوٚت چھُ نہ چھو پَتہ یُن کوٚت چھُ گٔے نہ پرٛابلِم. منٛزٕ چھِ پٮ۪وان 3 دۄہَن پَتہٕ حٲج ہرمَس منٛزٕے 4 دۄہَن آسان تِم ہرمَس منٛزٕے کَران سٲرسٕے گرُپَس پَتہٕ کیٛاہ پریشٲنی. گوٚو اَتٮ۪ن نِمہٕ بہٕ وِزِٹِنٛگ کارڈ یہِ تھٲیِو تُہۍ یہِ وِزِٹِنٛگ کارڈ پنٛنِس کارڈ اَمہِ وِزِٹِنٛگ کارڈ وَرٲے نیٖرِو نہٕ تُہۍ. اَمہِ پَتہٕ نیرو أسۍ یِتھ پٲٹھۍ تھپھ کٔرِتھ پانہٕ ؤنۍ أکِس اَکھ تلبیہ پَران کیٛاہ پَران تلبیہ پَران لبیک اللہم یِکوٹَے پَکو أسۍ ماجہِ رَٹہوکھ منٛزَس مَرٕد بَناوَن حِصار دٲیرٕ حظ یِتھ پٲٹھۍ رَٹن اَتھٕ پانہٕ ؤنۍ ماجہِ رَٹہوکھ منٛزَس تہٕ پَکو واتو کوٚت ہرمَس منٛز. ہرمَس منٛز کِتھ پٲٹھۍ اَژو أسۍ اَنٛدَر گۄڈٕ ژانو کُس کھۄر سُے دُعا پَرو یُس أسۍ مسجِدَن منٛز اَژنہٕ وِزِ چھِ پَران بِسمہِ اللہِ وَالصَّلاتُ وَالسَّلامُ عَلیٰ رَسُولِ اللہ اللہُمَّ افْتَحْ لِی أَبْوَابَ رَحْمَتِکَ. اَنٛدَر اَژو کانٛہہ ہوے چھُ آسان جذبہٕ یہِ دَپی بہٕ پَرے گۄڈٕ نَفَل اَمہِ ساتہٕ ہٮ۪کوا نَفَل أسۍ پٔرِتھ أسۍ پَرو نہٕ نَفَل ہاں
اگر امہِ ساتہٕ کانٛہہ نٮ۪مازے چلان آسہِ لازمن امہِ ساتہٕ ہیٚکہِ فجر نٮ۪مازٕے یوت ٲسِتھ، کیازِ أسۍ واتو روتلہِ. اگر فجر نٮ۪مازِ ہُنٛد وقت اوس تیٚلہِ رُکو أسۍ کرو نہٕ عُمرہ، أسۍ پرو گۄڈٕ کۄس نٮ۪ماز؟ فجر نٮ۪ماز، أسۍ پرو گۄڈٕ فجر. اگر نہٕ وۄنۍ امہِ ساتہٕ نٮ۪مازِ ہُنٛد وقت اوس تیٚلہِ کرو أسۍ گۄڈٕ کوٗشِش کیاہ کرنس؟ عُمرہ کرنس. لازمن آسہِ نہٕ امہِ ساتہٕ فجر نٮ۪مازِ ہُنٛد وقت، اسہِ آسہِ وقت واریاہ. ییٚلہِ أسۍ اندر اَژو حٲج بِہِن نہٕ نفل پرنہِ، أسۍ آسو نہ گرُپس منٛز، اتہِ آسہِ بیٖڈ تہِ واریاہ، أسۍ اژو سیٚودُے اندر. یُتھُے اسہِ کعبس کُن نظر پیٚیہِ، کعبس کُن یُتھُے نظر اسہِ پیٚیہِ، تلبیہ کرو. وۄنۍ چھنہٕ تلبیہ پرٕنۍ، وۄنۍ چھُنہٕ لبیک اللهم لبیک پرُن، تلبیہ کرو بنٛد. أسۍ آسن احرام چہِ زٕ پچہِ ؤرِتھ، چوٗنٛکہِ ماجن ہمشیرن ہُنٛد چھُ سُے احرام یُس یِمن لِباس لٲگِتھ، مردن ہُنٛد احرام چھُو تۄہہِ پتہٕے زٕ ژادرِ پچہِ، نہ آسہِ موزٕ لٲگِتھ، نہ آسہِ اتھ تل انڈر وِیر لٲگِتھ، نہ آسہِ اتھ تل انڈر شٲٹ، یِمے زٕ ژادرِ پچہِ آسن. نہ حظ بالکل نہٕ کِہینۍ، ژادرِ پچہِ زٕ آسن. اسہِ تھٲے سرد احرام، یتھ چھِ ونان سمر کوٗل. اسہِ دوٚپ آز چھُنہ گرم، اگر أسۍ سُہ موٚٹ اکھ دِمہو امہِ سۭتۍ گژھِ ہا کیاہ گرم تہِ گژھِ ہا نہ، بیٚیہِ چھِ ایلرجی گژھان آز گرمس منٛز. اسہِ تھوٚو امے موٗجوٗب سمر کوٗل حظ، اسہِ دوٚپ ییٚمہِ سۭتۍ گژھِوٕ تۄہہِ آسٲیِش. اسہِ آسہِ ژادرِ پٮ۪ٹھ یِتھ پٲٹھۍ ؤلِتھ، یہِ آسہِ نہ دہلی پٮ۪ٹھٕے اسہِ یِتھ پٲٹھۍ ؤلِتھ، کلہٕ پٮ۪ٹھ چھنہٕ یہِ کھالٕنۍ، کلس پٮ۪ٹھ چھنہٕ ٹوٗپۍ تہِ تھاوٕنۍ، یِتھ پٲٹھۍ آسہِ اسہِ. ییٚلہِ اسہِ کعبس کُن نظر پیٚیہِ، تلبیہ کیاہ کرو بنٛد، یاد چھُوا تھاوان؟ تلبیہ کرو بنٛد. امہِ پتہٕ کرو پننہِ ییٚمہِ احرامٕچ حالت چینج، یہِ کرو تبدیٖل. تل حظ کیاہ کرو؟ کُس اکھ؟ آ اتھ کیاہ ونان؟ حالتہِ اجتبا. کیاہ چھِ ونان؟ حال وٕچھو حظ، یہِ کہِ یِتھ پٲٹھۍ کرن مرد، یہِ دوٚشُن پھیوٚک تھاین، وَسو أسۍ کعبہٕ کِس صحنس منٛز، مطافس منٛز. کوٚت وَسو؟ وۄنۍ چھُ اسہِ طوافہِ قدوٗم کرُن، عُمرُہُک طواف حظ. واتو نہ کعبہٕ کِس صحنس منٛز. کعبس چھِ ژور کوٗنہٕ، کٔژ؟ آ أسۍ رُکنہِ شامی کِنۍ وَسو، رُکنہِ یمانی کِنۍ وَسو، رُکنہِ عراقی کِنۍ وَسو، یا تَمہِ کوٗنہٕ کِنۍ یِمو یَپٲرۍ حجرِ اسود. کعبس چھِنہ ژور کوٗنہٕ، ژورن کوٗنن چھُ ناو، رُکنہِ عراقی، رُکنہِ شامی، رُکنہِ یمانی، تہٕ یتھ کعبس منٛز حجرِ اسود نصب. أسۍ یپٲرۍ وَسو تپٲرۍ، مگر سانہِ طوافُک گۄڈنیُک چکر کتہِ پٮ۪ٹھ گژھِ شروٗع؟ تَمہِ کوٗنہٕ پٮ۪ٹھ یتھ کوٗنس منٛز حجرِ اسود. وۄنۍ دَپن حٲج اسہِ کیاہ چھِ پتہ یہِ کتھ کوٗنس منٛز چھِ؟ سعودی حکوٗمت چھِ تَمہِ خٲطرٕ اِنتظام کوٚرمُت، دوٗرے چھِ تِمو سبٕز لایٹ تھٲومٕژ تمامس تپٲرۍ لگٲوِتھ. کعبس یپٲرۍ ٲسِو تُہۍ تپٲرۍ، تۄہہِ چھُ دوٗرے پیوان سفید یتھ حظ سبزِ لایٹہِ کُن، اسہِ چھُ دوٗرے تن فِکرِ نہ حجرِ اسود چھِ یتھ کوٗنس منٛز. اتہِ پٮ۪ٹھ پکو أسۍ کُکُن حجرِ اسودس کُن. یُتھُے حجرِ اسود أسۍ آسو نہ گرُپس منٛز، تُہۍ بوٗزِو اِنڈونیشی کٮ۪ن کیاہ ڈِسپٕلن، یمنِیَن کیاہ ڈِسپٕلِن، الجزایر کِم روزن وٲلۍ تِمن کیاہ ڈِسپٕلن. اکھ چھُنہٕ گرُپ منٛز نٮ۪بر نیران، یہِ چھُ صرف اِجلت پسنٛد. کُس؟ کٲشُر. بامبر کٔمِس؟ صرف کٲشرِس. یہِ کوٹ پکو، اگر اسہِ اَڑِ گنٹہٕ بجاے ژتجی منٹ لگن، فرق چھا کانٛہہ؟ أسۍ پکو آرام سان. یُتھُے أسۍ حجرِ اسود کِس اتھ کوٗنس نِش واتو، أسۍ تُلو یہِ پنُن اتھٕ کیاہ، أسۍ پرو بسم اللہ اللہ، یا پرو بسم اللہ واللہ، واللہ اکبر پٔرۍتن کانٛہہ، اللہ اکبر پٔرۍتن کانٛہہ، دۄنوے چھِ، دۄنوے صحیح. لاگو أسۍ طواف کرُن. یُتھُے أسۍ طواف لاگو کرُن اسلام کرنہٕ پتہٕ، اسلامس چھِ ترٛےٚ طٔریٖقہٕ، یا چھُ اسہِ حجرِ اسودس کیاہ کرُن؟ پھش دیُن تہٕ بوس کرُن، چھا مُمکِن؟ ما چھُ مُمکِن. یا چھُ کانٛہہ چیٖز تتھ سۭتۍ لاگُن، تتھ دیُن بوسہٕ، چھا مُمکِن؟ وۄنۍ چھُ اسہِ ترٛیٚیِم طٔریٖقہٕ اپناوُن، اسہِ چھُ دوٗرے پنُن اتھٕ تھوٚد، اتھس چھُنہٕ بوس دیُن، دوٗرے تُلُن تھوٚد بسم اللہ اللہ. امہِ پتہٕ چھُ پرُن. وۄنۍ کیاہ پرو طوافس دوران؟ کیاہ پرو؟ ہے پٔرِو سا قرآن، پٔرِو سا دروٗد ابراہیم، پٔرِو پنٕنِس پیغمبری کریٖم صلی اللہ علیہ وسلمس پٮ۪ٹھ دروٗد، اللهم صلی علی محمد. یہِ چھُنا یاد؟ مُشکِل چھا ماجو؟ کوٗتاہ سہل، پٔرۍتو یِہوے. ییٚمِس نہٕ یہِ تہِ یاد، سُہ وَنیس ربا بٔے گۄناہگار مےٚ کر معاف، ربا بٔے پتھر پیوٚمُت ربا مےٚ تُل تھوٚد، ربا بٔے چھُس ٲب دار ژٕ چھُکھ ستار میانٮ۪ن ٲبن کر پردٕ. یہِ چھا مُشکِل؟ کٲشِر پٲٹھۍ مٔنگِس، کیٚنٛہہ تہِ دُعا ہیٚکِو تُہۍ پٔرِتھ، پرواے چھُنہٕ. پکان چھِ أسۍ کعبس، وٲتۍ أکِس کوٗنس پٮ۪ٹھ، اتہِ پتہٕ وٲتۍ بیٚیِس کوٗنس پٮ۪ٹھ، امہِ پتہٕ وٲتۍ بیٚیِس کوٗنس پٮ۪ٹھ. اتھ کوٗنس چھُ ونان رُکنہِ یمانی، اتھ چھُ ونان رُکنہِ. اتٮ۪ن چھُ اکھ دُعا مذکوٗر، سُہ گژھِ پرُن، ربنا آتینا فی الدنیا حسنۃ وفی الآخرۃ حسنۃ وقنا عذاب. تتٮ۪ن آسن سٲری پران، تُہۍ تہِ پٔرِو. بیٚیہِ یہِ تۄہہِ دُعا یاد آسہِ، یہِ ذِکر یاد آسہِ، سبحان اللہ پٔرِو طوافس دوران، اللہ اکبر، لا الہ. ییٚمِس ماجہِ نہٕ کِہینۍ یاد، سۄ پَرِ صرف لا الہ کلمہ توحید.
بیٚیہِ واتو أسۍ تٔتی ییٚتٮ۪ن اَسہِ یہِ طواف شروٗع اوس، یعنی تٔتھۍ کوٗنَس منٛز یَتھ منٛز حجرِ اسود نصب، بیٚیہِ تُلو یہِ پَنُن اَتھ تھوٚد. اللہ اکبر، کٔژ چکر گٔے، وٲتۍ بیٚیہِ یِتھٕے پٲٹھۍ دُعا منٛگن منٛگن، بیٚیہِ وٲتۍ اوٚتُے، اللہ کٔژ چکر گٔے. یِمن ترٛٮ۪ن چکرن منٛز چھُ مردن تھاوُن خیال، زَنٮ۪ن نہٕ، مردن چھِ رمل کرٕنۍ، رمل گٔے، یِمن چھُ تیز پکُن، دور تُلٕنۍ. مگر تیٖژِ بیٖڑِ منٛز ہیٚکوا تُہۍ دور تُلِتھ؟ مگر تیٚلہِ تہِ چھِ جسمس سۄ کیفیت بناوٕنۍ، سۄ ہیبت بناوٕنۍ، باسُن گژھِ تُہۍ چھُو دورنُک اِرادٕ، یعنی یِتھ پٲٹھۍ چھُ کرُن، ہیٚکِو نہٕ تُہۍ دور تُلِتھ، مگر پنٕنِس جسمس چھِ سۄ ہیبت بناوٕنۍ، تۄہہِ گژھِ باسُن کہِ زن چھُو تُہۍ دورِ ہِنٛدِس اِرادس منٛز، یِتھ پٲٹھۍ حظ، یِتھ پٲٹھۍ چھُ کرُن پنٕنہِ جایہِ، یعنی بہٕ چھُس زن تہِ کیاہ تُلان، دور. کٔژن چکرن؟ ترٛٮ۪ن. باقٕے ژور چکر چھِ نارمل کرٕنۍ. یہِ کوٹ پکو أسۍ اتھ منٛز تہِ، طوافس منٛز تہِ ہیٚکوا پٔکِتھ؟ تُہۍ چھُو 35 ٹوٹل، کۭتیاہ یقیٖن مٲنوا؟ اہن حظ، 200 تہِ چھِ مےٚ کرنٲمٕتۍ یِکوٹ طواف، 200 نفر، 110 نفر تہِ پکنٲے مےٚ یِکوٹے، 110 نفرو منٛز چھُنہٕ مےٚ اکھ نفر ترٛوومُت گرُپ منٛز یلہٕ، 110 نفر ٲسۍ سۭتۍ، اکھ نفر چھُنہٕ مےٚ گرُپ منٛز ترٛوومُت یلہٕ، مگر تِمو کوٚر کاپریٹ. مےٚ چھُ اُمید انشاء اللہ تُہۍ تہِ روٗزِو تِتھٕے پٲٹھۍ کاپریشنس منٛز. کروا یِکوٹے أسۍ طواف، سَتوے چکر مۄکلاوو یِتھٕے پٲٹھۍ، حجرے اسودس نِش واتُن، تُلُن اتھٕ تھوٚد، اللہ. ییٚلہِ أسۍ یِم 7 چکر مۄکلاوو، ییٚلہِ أسۍ یِم 7 چکر مۄکلاوو، مۄکلاوو نا، مرد چھُ حالتہِ اِجتِباہس منٛز، یِم 7 چکر کرنہٕ پتہٕ گٔے حالتہِ اِجتِبا ختم. یہِ والہِ یہِ ژادرِ پٮ۪ٹھ بۄن، یِتھ چھُپایہِ یہِ پنُن پھیوٚک، وۄنۍ چھِ اَسہِ زٕ رکعت نٮ۪ماز پرنہِ. کیاہ پرنہِ؟ وۄنۍ چھِ اَسہِ زٕ رکعت نٮ۪ماز پرنہِ. اَتٮ۪ن چھُ کعبہٕ کِس صحنس منٛز مقامِ ابراہیم، مقامِ مقامِ ابراہیم گٔے سۄ کٔنۍ یَتھ کَنہِ پٮ۪ٹھ کھوٚت حضرتِ ابراہیم علیہ تہٕ بَنووُن یہِ کعبہٕ. اَتھ کَنہِ پٮ۪ٹھ معجزٲتی طور پے تِہنٛدٮ۪ن پایَن ہٕنٛدۍ نِشان، سۄ کٔنۍ چھِ وٕنکٮ۪س تَتھ گُمبدَس منٛز موٗجوٗد تہٕ مُسلمان چھِ تَمِچ زِیارت کَران تَمہِ کَنہِ ہٕنٛدۍ، تَتھ پٮ۪ٹھ چھِ ابراہیم علیہ السلام سٕنٛدۍ مُبارک پایَن ہٕنٛدۍ نِشان، اَتھ چھِ وَنان مقامِ ابراہیم. یہِ چھُ کعبہٕ کِسٕے صحنَس منٛز. ییٚلہِ أسۍ طوافٕکۍ 7 چکر، پرٛٮ۪تھ چکرَس پٮ۪ٹھ چھُ اَسہِ پَرُن حجرے حجرے اسودَس نِش وٲتِتھ کیاہ، اللہ یا بِسمہِ اللہ اللہ اکبر، یا بِسمہِ اللہ واللہ، یا ژھوٚڑُے اللہ، تمام جٲے. ییٚلہِ یِم 7 چکر أسۍ مۄکلاوو، اَمہِ پَتہٕ چھِ اَسہِ زٕ رکعت نٮ۪ماز پَرنہِ أتھۍ مقامِ ابراہیٖمَس پَتہٕ کَنۍ، مقامِ ابراہیٖمَس. مگر سوال چھُ ییٚلہِ تَتٮ۪ن جاے، اگر جاے ٲس نہٕ تیٚلہِ ییٚتٮ۪ن کعبَس منٛز کِس صحنَس منٛز جاے یی تٔتی، مگر أسۍ پَرو اِنشاء اللہ مقامِ ابراہیٖمَس پَتہٕ کَنۍ اِنشاء اللہ، ٹھیٖک چھا؟ اَتٮ۪ن چھُ دُعا اَکھ اَسہِ پَرُن، یہِ چھُ قۄرانٕچ آیت، وَاتَّخَذُوا مِن مَقَامِ اِبْرَاہِيمَ مُصَلًّى، ٹھیٖک چھا؟ ماجہِ تہِ پَرناوہوکھ تَمہِ ساتہٕ یہِ، تہٕ تۄہہِ چھُنہٕ غمگیٖن گژھنٕچ ضروٗرت، اگر نہٕ تۄہہِ یہِ یاد آسہِ تیٚلہِ تہِ چھُنہٕ پَرواے، تُہۍ ہیٚکِو ماجو اَمہِ پَتہٕ زٕ رکعت پٔرِتھ اِنشاء اللہ أتی، وَاتَّخَذُوا مِن مَقَامِ اِبْرَاہِيمَ مُصَلًّى، اَتھ مقامِ اِبراہیٖمَس پَتہٕ کَنۍ پَرو أسۍ زٕ رکعت، مگر ہلکہٕ، کیٛاہ پَرو؟ کامبے أتی، یہِ لاگہِ پَرُن الحمدُاللہ، یہِ لاگہِ تیوٗتاہ زُ طویٖل قِرات کَرٕنۍ اَتھ موقعَس پٮ۪ٹھ، باقٕیَن تہِ چھَنہ جاے ترٛاوٕنۍ، اَتہِ ما آسو أسی یوت. اَتٮ۪ن چھُ ہلکہٕ پَرنہِ، گۄڈنِچ رکعتَس منٛز چھُ پَرُن کُل یا ایُہل، دوٚیمہِ رکعتَس منٛز چھُ پَرُن کُل ہُو اللہ، مۄکلایا اَسہِ زٕ رکعت پٔرِتھ، یاد تھوٚوا عُمرہ تُہُنٛد کَتہِ پٮ۪ٹھ گوٚو شُروٗع؟ ہاں، کعبَس منٛز ژایوٕ، کُس کھۄر ژونوٕ؟ دۄشُن کھۄر. مرد کَرن حالتہِ اِجتِبا اختیار، کُس پھیوٚک کَرن نوٚن؟ دۄشُن. تلبیہ کَرن بنٛد، وَسو کعبہٕ کِس صحنَس منٛز، عُمرہ کَرو شروٗع کَمہِ کوٗنہٕ پٮ۪ٹھ؟ حجرے اسود کہِ کوٗنہٕ پٮ۪ٹھ، اَتھ تُلو تھوٚد، کَرو بِسمہِ اللہ، اکھ چکر، زٕ چکر، ترٛےٚ چکر، یِمن ترٛٮ۪ن چکرن کَرن مرد کیاہ؟ رمل. کیاہ کَرن؟ رمل، تیز تیز حظ ہاین أشہِ پَکن، باقٕے چکر پَکن نارمل. دُعا یُس تۄہہِ یاد آسہِ، قُران آسہِ یاد، سُہ پٔرِو، دروٗد ابراہیم آسہِ یاد، تی پٔرِو. 7 چکر، 7 چکرو پَتہٕ کٔژ رکعت نٮ۪ماز؟ زٕ رکعت مقامِ ابراہیٖمَس پَتہٕ کَنۍ. ییٚلہِ یِم زٕ رکعت أسۍ ہلکہٕ پَرو، گٔیا فارغ؟ اَمہِ پَتہٕ نیرو أسۍ کعبہٕ کِس صحنہٕ منٛز نٮ۪بر، سعی کَرنہِ، کیٛاہ کَرنہِ؟ صفا تہٕ مروا کَرنہِ. مگر صفا مروا سعی کَرنہٕ برونٛہہ چَمو أسۍ زمزم. کیٛاہ چَمو؟ زمزمٕے چھِ کین آسان لٔگِتھ، ماجن ہمشیرن ما آسہِ پَتہ یا کینٛہہ بُزرگن، اَسہِ چھُ شاید کِہرِس پٮ۪ٹھٕے وَسُن تہٕ چون، نہ، سُہ چھُ کینن منٛز زمزم آسان تھٔوِتھ. زمزمٕے کین چھُ دۄن قٕسمن ہٕنٛدۍ، أکِس چھُ آسان نیٖلہِ مِلکس مِلہِ سۭتۍ لیکھِتھ، کَمہِ سۭتۍ آسان لیکھِتھ؟ نیٖلہِ، بیٚیِس چھُ آسان کرٛہنہِ سۭتۍ لیکھِتھ، أکِس چھُ آسان لیکھِتھ کولڈ، بیٚیِس چھُ آسان لیکھِتھ ناٹ کولڈ.
أكِس چھُ آسان لیکھِتھ کولڈ، بیٚیِس چھُ آسان لیکھِتھ. أسۍ کَرو کوٗشِش ناٹ کولڈ چَنٕچ. اگر تُہۍ کولڈ چھُو، زَمزَم چھُ تیوٗت ٹھنٛڈ آسان، اَکثر چھُ زَمزَم چٮ۪تھ پَتہٕ ہوٚٹ گژھان کیٛاہ بنٛد، زُکام گژھان اَڑٮ۪ن، چھٲتۍ گژھان خراب، یہِ حظ اَکثر چھِ گژھان پَتہٕ ہوٚٹ بنٛد. أسۍ چٮ۪مو یورٕ، أسۍ آسو نہٕ تھٔکمٕتۍ، پٮ۪ٹھٕ آسہِ ٲرَکھ وَسان اَسہِ، أسۍ چٮ۪مو ناٹ کولڈ، سُہ چھُ وٕشنٲیِتھ، سُہ چھُ گرم آسان. مگر کوٗتاہ چٮ۪مو، تَلہٕ حظ کوٗتاہ چیٚیِو تُہۍ، نہ اندازہ لَگٲیِو. رسول اکرم صلی اللہ علیہ وسلم چھُو اَکھ نوٹ، أسۍ کوٗتاہ چٮ۪مو؟ فرموُکھ تیوٗت گژھِ زَمزَم چیوٚن، گُنجٲیشہ گژھِ نہٕ باقٕے روزِ. زَمزَم چٮ۪نہٕ برونٛہہ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم. بہٕ چھُس دَپان اللہ تعالیٰ سُنٛد قسم، تُہۍ چھِو تیٖتۍ خۄش قٕسمت، اگر مےٚ صرف اللہ تعالیٰ تُہُنٛدۍ بوٗٹھ تُلنَس پٮ۪ٹھ تھٲیہِ نا، سۄ چھِ میٛانہِ خٲطرٕ اعزاز، تیوٗتاہ چھُو تۄہہِ شرف. مگر تُہۍ پرٛزنٲیزیو پَنُن پان، تۄہہِ کیٛاہ شرف چھُ؟ فرموُکھ زَمزَم چٮ۪نہٕ برونٛہہ یُس تہِ جٲیِز دُعا ژٕ مَنٛگٮ۪کھ، أتی کٔری اللہ تعالیٰ قبوٗل. زَمزَمُک گِلاس چھُ اَتھَس کٮ۪تھ، أسۍ منٛگو اللہ تعالیٰ ہَس دُعا، أسۍ سانہِ رۄبا، أسۍ مظلوٗم چھِ پَتھر پیٚمٕتۍ رۄبا، أسۍ گۄنہگار چھِ پَتھر پیٚمٕتۍ رۄبا، سانٮ۪ن حالَن پٮ۪ٹھ کَر رۄبا رحم، رۄبا سٲنۍ حال کَر درُست، سانہِ رۄبا أسۍ چھِ گۄناہو سۭتۍ بٔرِتھ، رۄبا نہ چھِ زبان اَتھ قٲبِل کہِ أسۍ ہٮ۪کو ژےٚ دُعا کٔرِتھ، رۄبا نہ چھِ اَتھٕ اَتھ قٲبِل کہِ یِم وۄتھن تھوٚد چٲنِس دربارَس منٛز. اے رۄبا چٲنِس رحمتَس پٮ۪ٹھ چھِ نظر، رۄبا میون نامے اعمال چھَل میانہِ رۄبا، پنٛنہِ مغفرتہٕ سۭتۍ پنٛنہِ رحمت سۭتۍ چھَل یہِ میون نامے اعمال. یہِ دُعا کَرو أسۍ رۄبَس زَمزَم چٮ۪نہٕ وِز، یہِ نہٕ ذہنَس منٛز آسہِ اَسہِ منٛگوس پونٛسہٕ سوز، کٲشرٮ۪ن چھُنا عادت پونٛسہٕ، تھوٚد وۄتھِ تہِ پونٛسہٕ، پَتھر بیٚہہِ پونٛسہٕ، ایٖمانٕچ سلامتی منٛگہوس، اِسلامٕچ سلامتی منٛگہوس، دیٖنو دُنیاہُک آفیت منٛگہوس، جنتُک سوال کَرہوس، ہدایتُک سوال کَرہوس، ہدایت کھۄتہٕ بٔڑ دولت چھےٚ کانٛہہ؟ یِمَے چیٖز منٛگہوس، رۄبا سون ایٖمان تھٲیزِ سلامت، رۄبا رۄبا اَسہِ أنۍزِ بار بار یَتھ سَر زٔمیٖنَس پٮ۪ٹھ. مےٚ اوس اَکھ بُزرٕگ، سُہ اوس دہلی روزان، أمِس اوس ناو بدرُدیٖن، سُہ اوس ٹرٛاوٕل اٮ۪جَنسی سۭتۍ کَران، تٔمۍ ٲسۍ زِندگی منٛز 60 عُمرہ کٔرمٕتۍ، حج ٲسۍ تٔمۍ اَلہٕ پَلہٕ 15 کٔرمٕتۍ. پَتہٕ ووٚن مےٚ تٔمِس، یہِ کیٛاہ رازا شانہِ زِندگی، ژٕ چھُکھ یَتھ بُزرگی منٛز تہِ عُمرہ سِوٕ؟ دوٚپُن بہٕ آوُس اَکہِ دۄہ کعبہ، سُہ اوس بَڑٕ پٔزۍ زیور، دوٚپُن زِندگی منٛز اوس نہٕ مےٚ اَپُز ووٚنمُت، دوٚپُن اَپُز چھُس نہٕ بہٕ وَنان. دوٚپُن بہٕ آوُس اَکہِ دۄہ کعبہ، مےٚ کٔر یَتھ گِلافہِ تھکھ تہٕ ووٚدُم. دوٚپُن زَمزَمُک گِلاس روٚٹُم پَتہٕ نٮ۪بَر کَنۍ اَتھَس کٮ۪تھ، دوٚپُن مےٚ دوٚپُس رۄبا یوٚتام بہٕ زِندٕ چھُسَے، برابر یوٚتام بہٕ زِندٕ روزَے، بار بار أنۍزِ مےٚ یور. دوٚپُن سُے دُعا چھُ مےٚ رۄبَن کوٚرمُت قبوٗل. دوٚپُن آز گٔے مےٚ 30 ؤری یِتھَے پٲٹھۍ، 30 ؤری، 50 ؤری یِتھَے پٲٹھۍ مُسلسل یِوان، اَکہِ ؤریہِ تہِ بیٚیہِ ؤریہِ تہِ بیٚیہِ ؤریہِ تہِ. دوٚپُن اللہ تعالیٰ ہَن گورُس بہٕ بار بار یور. تُہۍ تہِ یہِ رۄبَس رٔتۍ رٔتۍ دُعا مٔنٛگِو، رۄب کَرِ نا قبوٗل اِنشاء اللہ. اہن حظ سُہ وٕچھا سانہِ گۄنہگٲری کُن، تٔمۍ چھُ ووٚنمُت لا تقنطوا من رحمت اللہ، تٔمِس چھُ تٔمۍ سٕنٛز رحمت چھِ تٔمۍ سٕنٛدِس غضبَس پٮ۪ٹھ سبقت نِتھ. أسۍ کَرہوس دُعا، رۄب کَرِ سٲنۍ دُعا ضروٗر اِنشاء اللہ قبوٗل. زَمزَم چٮ۪مو أسۍ واریاہ زیادٕ برابر ہُرِ وٲلِس تام، بیٚیہِ تُلو کیٚنٛہہ زَمزَمٕکۍ تھوٚمہٕ تِم ترٛاوو کَتھ، اَمہِ پَتہٕ کیٛاہ کَرو؟ سعی، کیٛاہ کَرو؟ صفا پٮ۪ٹھ مروا، مروا پٮ۪ٹھ کٔژ چَکر کَرٕنۍ؟ 7. شروٗع کَرو أسۍ صفا پٮ۪ٹھ، کَتہِ پٮ۪ٹھ؟ کیٛازِ رۄبَن تہِ ووٚن صفا پٮ۪ٹھٕے، اِن صفا والمروة من شعائر فمن حج البيت او اعتمر فلا جناح عليه ان يتوف بهما ومن تطوع خيرا فان الله شاكر عليم. أسۍ کَرو صفا پٮ۪ٹھ شروٗع، کھَسو أسۍ سٲری صفاہَس کُن. کُکُن کھَسو؟ صفا ٲس پہاڑی، مگر وٕنۍکٮ۪س چھَنہٕ سۄ پہاڑی، سُہ چھُ پٕلین وٕنۍکٮ۪س، وۄنۍ چھِ صرف تَتٮ۪ن تھوڑا تھوڑا تِمو نِشان تھٲیمٕتۍ. أسۍ پَکو صفاہَس کُن، کُکُن پَکو؟ سٲری پَکو یِکوٹَے. ییٚلہِ صفاہَس پٮ۪ٹھ واتو، پھیرو کعبَس کُن، کُکُن پھیرو، پَرو دعا لا الہ الا اللہ وحدہ لا شریک لہ لہ الملک ولہ الحمد وہو علی کل شیء لا الہ الا اللہ وحدہ انجز وعدہ ونصر عبدہ وحزم الاحزاب وحدہ. یہِ دُعا پَرو ترٛیٚیہِ لَٹہِ، کٔژِ لَٹہِ؟ ترٛیٚیہِ لَٹہِ. پَتہٕ یوٗتاہ وَدو تہٕ تیوٗتاہ چھُ کَم. کعبَس کُن پھیرو، کوٗتاہ دُعا منٛگو؟ 10 مِنٹَن کَرو دُعا، تَمبلوا اَتٮ۪ن أسۍ، اَسہِ کیٛاہ تَمبلُن؟ 10 مِنٹَن منٛگو دُعا کعبَس کُن پھیٖرِتھ. ییٚلہِ دُعا مۄکلاوو، سٲری حٲج دَپن اَسہِ حظ کوٚر دُعا، بہٕ وَنہٕ سارنٕے کوٚروا حظ دُعا؟ اہن حظ اَسے کوٚر. نیروا، پٔکِو حظ، نیرو أسۍ صفا پٮ۪ٹھ کُکُن وۄنۍ، وَتہِ وَتہِ تہِ کَرو دروٗد اِبراہیٖم، قُران، ذِکِر، اَذکار، کَتھٕ بیٚہمو نہٕ کَرنہِ، رۄبَس منٛگو، زارٕ پار کَروس. پَکو صفا پٮ۪ٹھ مروا، وٲتۍ أسۍ مروا، تَتہِ تہِ پَرو لا الہ الا اللہ وحدہ لا شریک
لا له الملك وله الحمد وهو على كل شيء قدير. لا إله إلا الله وحده أنجز وعده ونصر عبده وهزم الأحزاب وحده. يدعى پڑو أم پتنيرو مروا پیٹ صفا صفا پیٹ مروا مروا پیٹ صفا صفا پیٹ مروا مروا پیٹ صفا صفا پیٹ مروا. يم گئی کس چکر صفا پیٹ کرو شروع مروا ہس پیٹ گئس اختتام. صفا مروا ہس درمیان چھ اکی جائے تالوس لگت سبز لائٹ یہ چھ انڈیکیشن مرد حاجن یتن چھو امت چ ماج حضرت حاجر ہن دوڑ تجمز یتن چھو امت چ ماج حضرت حاجر ہن کیا تجمز دوڑ تو ایتی شو ایتن دوڑ اتن چھ مرد تلن دوڑ مگر یل مرد تلن دوڑ یتھی دوڑ مکلاون تم پرادن زنن تملن تملن کی دوڑ مکلاو اتن تل اس پرادو پنن پنن ماجن تہم شر یتام اس نزدیک ام پت پکو بی یکوٹ مکلاو یہ سفر یل سعی مکلو کرت نبر نیرو تو کرو حلق حلق گو کاسو کیا بس تو اسن کنچی سوتی تو ایک سو پت ہوٹل کمرن پٹ مرد نیرن اتی نبر تو کیا کاسو گڈ گسو ہوٹلس پہ تراہو ہوٹلن پہ پن پن رومن پہ تمہیں پہ نو یوٹ ساری تو کرو حلق ان شاء اللہ کیا کرو حلق یتھے اس نبر نیرو اس نیت ہے ولو کرو حلق تو اس حلق اس حلق کرو مگر اسر اتن تہ گاڑ جار ہاو کوتا ہیک یہ دم بہم دہ ریال یہ گوڑے لگاؤن دہن دم تو یہ گئی زہ ہت دون ہتن کرا کاسا بہ مس حلق کرا بہ ٹین کرا بہ دون ہتن مے اک دہ ہوج اخ ون دن حض یہ درجر دہ ریال ہیکن بہ ٹینس دت حلقس دم نی مے دس تیل سے پن مرضی بہت ثی یل ترا گاس یتن مرضی یہ ٹھاڑن ٹھاڑن ہتھ گری ٹچہ ہے کن جائیں مس پہ گو اکس جائیں امس کم ترے ریال بچے امس گھنٹ سفر ٹھنڈت ون کیا فائدہ کر تھکرو اسو آلریڈی پنی تھکم وی ما بہمو اتنی بارگیننگ کرنے پانچ ریال ہیکا کت اتن ون دہ ریال تہ پنہ سہولیت موجود اس دپوس دہ وی ریال تو کرو اگر اس وکوٹ کرو تک مز ہو تک مز تک تیل کمی پانچے پانچے ریال تہ پیر مگر یہ سوری فائدہ کت یکوٹ روزنس کرو اس حلق ان شاء اللہ حلقس لگہ زیادہ ٹائم حلق مکلو کرت ہوٹلس پہ گسو پن احرام ژنو ام پہ پہ کیا ام پہ فارغ پہ گئی عبادت اس یوتا ہیکہ تو پہ گو پر ڈے یتہ طواف یہ تھی یھو کر ست چکر کریں بیس صرف پڑھنے کس رکھا ون چھ صحیح کریں پریت دہ پانچ طواف کرو ٹور طواف کرو ترے طواف کرو ست چکر تو زرکات ست چکر زرکات نماز ست چکر زرکات پہ چھو تھی پنی مرضی کوتا دیو رب تھی مے اس ہوج سہ اٹھن دہن مے سم کر ژتجی طواف سہ پریت نماز پہ کیا کر طواف مگر پہ ون تمس مس یت پہ تھکرو تہ پن پان تو بہ اس ذاتی طور پان اخ طواف دہس مز کر اخ نفلی طواف اس دہس مز کر کیا سفرس اللہ تعالیٰ بچین بیمار تہ گھو نہ گھن چھنا معاملہ زواف تہ کرتو تھی یا کنس دی رب تو زیادہ توفیق ہاں نا نا ات پن پلون مز احرام نہ کہین سعی نہ کہین حلق نہ کہین ات چھ مس تہ کاسن ست چکر زرکات ست چکر زرکات یہ نا عمروک طواف تورا فکر یت پہ گو سون عمرہ کیا مکمل ٹھیک ہے انشاء اللہ پہ دمو دہ دہ کتیا دہ آن ات تک مز کرو تھی سون مینو فالو یہ اس یور ٹائم ٹیبل آپ سی کرو تھی فالو پن ونو نا تھی صرف ونو تھی کھین چینس مس نا کھمو آج دال کی اس کھمو سبزی تہ ہو کر کرو یت پہ سہ ہو ہلکہ پھلکہ تبدیلی تک مز ان شاء اللہ آپ تھی کھین چینس مجھ شکایت بہ کرو گوڑے تھی عرض کن سات ہے نون آس کم مرژوانگن آس کم کن سات گرن مز تک بتہ گھن خراب پہ شرارت ٹھن کر بڑا نرم روزن کیا تھی کم تھی رب سن مہمان چھو نا ان شاء اللہ پہ نیو کی دہی بعد مکہ پہ کت مکس من گڑ وارن زیارتن گھن تمہ خطر آس بس لگت اس نمو تھی پانے تم سارے جائن ان شاء اللہ گار ہرا نمو گار ثور نمو عرفات نمو مزدلفہ نمو منا نمو باقی جائن نمو ان شاء اللہ یت یت گھن آ جنت المعلا نمو حضرت خدیجہ رضی اللہ عنہ سن قبر مبارک اتن توتن تہ تمام جائن نمو کیا مجھے مکس مز تم جائیں پتہ ممکن کی پن ساتھی آن تم خبر کی بہ نمو تھی تم جائن تہ ان شاء اللہ مگر تک تہذ کاپریشن ضرورت اثر بعد دب بہت کن سات سمن حاصل فلن جائیں ہوٹلس مز دہن منٹن مز پنس ہوٹلس مز بس تھی پہ باقی جائن تہ ان شاء اللہ تور کرو اس پیدل سفر ساری تیار تمہ خطر ان شاء اللہ مے پور امید ساری ان شاء اللہ تیار امہ پتہ آس مکہ پہ ترن کت مدینہ مدینہ خطر یہ بس سامان والو تت تہ کر بہت پہ رسپشن تک پہ تک گھس ان شاء اللہ زیادہ تکلیف تو تور واتو ان شاء اللہ تک روزو عبادتس مزے روزس پہ گھو دہس کرو اکی لٹ گھنچ کوشش کی باقی زائرین آ کان دپی بہ گھس دہس دہی لٹ روزس پہ ٹھیک یہ محبت امس
نبی صلی اللہ علیہ وسلم سۭتۍ کوٗتاہ محبت گژھِ اَسہِ آسُن، مگر تَتہِ چھِ باقٕے زایریٖن تہِ آسان، باقٕیَن خٲطرٕ گژھو نہٕ أسۍ تکلیٖف یہِ حظ تکلیٖف دہ بَنٕنۍ کیٚنٛہہ. پَتہٕ ییٚمِس یہِ اَنُن آسہِ سُہ تہِ اَنو اِنشاء اللہ رۄبہٕ سٕنٛدِ فضلہٕ سۭتۍ. مدیٖنَس منٛز تہِ یِم زِیارت آسن، قُبا آسہِ، قِبلہ تین آسہِ، عہد آسہِ، خندق آسہِ، یِمَن سارنٕے جایَن نِمو أسۍ تُہۍ اِنشاء اللہ. بنی ثقیفُک باغ آسہِ تہٕ پرٛٮ۪تھ کُنہِ جایہِ نِمو، بقیَس منٛز گژھو، عثمانِ غنی رضی اللہ عنہ سٕنٛز قبر وٕچھو یا باقٕے یِم تَتہِ آسن، یِم اصحاب چھِ تَتہِ یِم یِم تھوڑا معلوٗم چھِ تہٕ یِم غٲر معلوٗم چھِ تِم کیٛاہ ہٮ۪کو ؤنِتھ، یِم معلوٗم چھِ تِمَن مُتعلق تہِ وَنو، تہٕ تُہۍ روٗزیو اِنشاء اللہ بَس کاپریشنَس منٛز، ٹھیٖک چھا اِنشاء اللہ. مےٚ چھُ پوٗرٕ اُمید یہِ سفر روزِ سانہِ خٲطرٕ سَہل تہٕ آسان، کٲنٛسہِ ما روٗد بیٚیہِ کیٚنٛہہ اَتھ منٛز وَنُن، کانٛہہ کَنفیوٗجَن ما روٗد تہِ وَنہٕ بہٕ. تُہۍ ؤنِو گۄڈٕ یہِ گوٚوا مُکمل بَس، تہٕ اِنشاء اللہ یِتھ پٲٹھۍ گوٚو یہِ مُکمل سون سفر، تہٕ اللہ تعالیٰ ٲسِن تُہُنٛد حامی تہٕ ناصِر، سون حامی تہٕ ناصِر. اقول قولی ھذا استغفر اللہ لی ولکم ولسائر المسلمین والمسلمات.